با ادب پھر ادب کا مقام آ رہا ہے۔ زور سے بولیے سبحان اللہ، زور سے بولیے سبحان اللہ۔ با ادب پھر ادب کا مقام آ رہا ہے، محمد کا پھر ایک غلام آ رہا ہے۔ ہر کٲنٛسہِ اگر پرٛژھن، ژٕ کیٛازِ محبت کران داؤدی صٲبس سۭتۍ؟ دپان، داؤدی صٲب چھُ پٔزۍ یور عاشقِ رسول صلی اللہ علیہ وسلم۔ با ادب پھر ادب کا مقام آ رہا ہے، محمد کا پھر ایک غلام آ رہا ہے۔ فدا جن کی آواز پہ ہے زمانہ، فدا جن کی آواز پہ ہے زمانہ، وہی آج چیرِ کلام آ رہا ہے۔ آخر پہ گل گئے، گلشن گئے، گل کی باری آ گئے، گل گئے، گلشن گئے، گل کی باری آ گئے۔ اب جگر تھام کے بیٹھو، میرے داؤدی صاحب کی باری آ گئی۔ زور سے بولیے سبحان اللہ۔ غور سے سن تو رضا، کعبے سے آئی ہے صدا۔ زور پہن ؤنِو یا رسول اللہ۔ غور سے سن تو رضا، کعبے سے آئی ہے صدا۔ میرے آنکھوں سے میرے پیارے کا روضہ دیکھو۔ اب آپ کے سامنے حضرت العلامہ و مولانا شیخ عبدالرشید داؤدی صاحب۔ بیٚیہِ تہِ چھُس بہٕ گُزٲرِش کران، مہربٲنی کٔرِتھ، سُہ پٮ۪ٹھ ووٚن واریاہ لَٹہِ، آن لاین کھالہِ نہٕ کٕہٕنۍ تہِ پروگرام، چاہے فیس بُکس کُنہِ تہِ چینلہِ، مہربٲنی کٔرِتھ۔ باقٕے مہربٲنی کٔرِتھ، سُہ پٮ۪ٹھ ووٚن واریاہ لَٹہِ، آن لاین کھالہِ نہٕ کٕہٕنۍ تہِ پروگرام، چاہے فیس بُکس کُنہِ تہِ چینلہِ، مہربٲنی کٔرِتھ۔ چھُ پانہٕ کٔرِتھ سون چارٕ یا رسول، شان تھو چھُ پانہٕ کٔرِتھ سون چارٕ۔ تمام محبن چھِ گُزٲرِش، لایو پروگرام چلاوِ نہٕ کٕہٕنۍ، برائے مہربٲنی۔ اگر کانٛہہ ریکارڈ یژھِ کرُن، یہِ چھِ میٲنۍ گُزٲرِش تۄہہِ سارنٕے محبن۔ ؤنِو محبت سان، شان تھوٚد چھُ پانہٕ کٔرِتھ سون چارٕ یا رسول، شان تھوٚد چھُ پانہٕ کٔرِتھ سون چارٕ یا رسول، جانو پان قربان کرے چھُم امر یا رسول، جانو پان قربان کرے چھُم امر یا رسول۔ سٲری کٔرِو محبتُک اظہار، وَنو شان تھوٚد چھُ پانہٕ کٔرِتھ سون چارٕ یا رسول، جانو پان قربان کرے چھُم امر یا۔ ہول تب ژھُنمُت مےٚ سیٖنس منٛز مدیٖنس چھُم دعوا۔ مدینہ منورہ چھُ تمام عاشقن گژھنُک تمنا اور آسُن تہِ گژھِ، کیازِ میٲنۍ نبین مۄنگ دعا، خدایا مدینہ بناوُن اَسہِ ٹوٹھ۔ یِتھ پٲٹھۍ مکہ بنووتھن ٹوٹھ، بلکہ مدینہ بناوُن مکہ کھۄتہٕ زیادٕ اَسہِ ٹوٹھ۔ عاشقانِ رسولن خٲطرٕ چھِ عشقٕچ محبتٕچ جاے مدینہ منورہ۔ ربا سٲرٕے جماعت بُلاوُن۔ دپُس ہول تب ژھُنمُت مےٚ سیٖنس منٛز مدیٖنس چھُم دعوا۔ ہول تب ژھُنمُت مےٚ سیٖنس، ہول تب ژھُنمُت مےٚ سیٖنس منٛز مدیٖنس چھُم دعوا۔ اتھٕ نٮ۪بر کٔڑِتھ وات کر تتھ جایہِ بے قرار یا، وات کر تتھ جایہِ دل چھُ مےٚ بے قرار یا رسول، شان تھوٚد چھُ پانہٕ کٔرِتھ سون چارٕ یا۔ چھُکھ ژٕ مٲلِک، چھُے ژےٚ خٲلِق پانہٕ مُشتاق یا رسول۔ چھُکھ ژٕ مٲلِک، چھُے ژےٚ خٲلِق پانہٕ مُشتاق۔ ٹاٹھۍ نبی سایہِ کٔرۍزٮ۪م مےٚ جایہِ تنہا اند مزار یا رسول، سایہِ کٔرۍزٮ۪م۔ زمے جایہِ تنہا اند مزار یا رسول۔ شان تھوٚد چھُکھ پانہٕ کٔرِتھ سون چارے۔ یایتم در خواب للہ چھُم سٮ۪ٹھاہ۔ یایتم در خواب للہ، ؤنِو سٲری یا رسول اللہ۔ یایتم در خواب للہ چھُم سٮ۪ٹھاہ بے تاب دل۔ یایتم در خواب للہ چھُم سٮ۪ٹھاہ بے تاب دل۔ لولہٕ چشمو کوٗت کالا خوٗن ہارے یا رسول۔ لولہٕ چشمو کوٗت کالا خوٗن ہارے یا رسول۔ شان تھوٚد چھُکھ پان یا رسول۔ جانو پان قربان کرے ہے چھُم امارے یا رسول۔ کس ہیٚکے ہٲوِتھ تہٕ بٲوِتھ بہٕ پنُن دردِ جگر۔ کس ہیٚکے ہٲوِتھ تہٕ بٲوِتھ دردِ جگر۔ زٮ۪و گٔیم نٮ۪نٛگلِتھ کلیو سے بہٕ جانور یا رسول۔ شان کٔرِتھ سون چارے یا۔ جانو پان قربان کرے ہے چھُم امارے یا رسول۔ اللهم إنا نسألك حبك وحب حبيبك المصطفى. اللهم ارزقنا زيارة رسولك المجتبى صلى الله تعالى عليه وآله وصحبه أجمعين۔ پروردگارا، یہِ کینٛژھا اَسہِ پوٚر، ووٚن، بوزو یا بوٗز، اَسہِ سارنٕے دِ عمل کرنُک توفیق۔ کیازِ یِمن دینی اجتماعاتن ہُنٛد بنیٲدی مقصدٕے چھُ ایمانس تہٕ عقیدس پننِس اصلاح کرُن اور حفاظت کرٕنۍ۔ ایمان تہٕ عقیدٕ یِم چھِ اہم۔ ایمان یوٚتام نہٕ یِم درست گژھن انسانس، یوٚتام نہٕ یِم صحیح گژھن انسانس، توٚتام چھنہٕ کٕہٕنۍ تہِ نجاتٕچ، کامیٲبی ہٕنٛز وتھ أکِس مومن، أکِس انسانس کینٛہہ۔ الحمدللہ، أسۍ چھِ مومن سٲری۔ سون ایمان چھُ آخری پیغمبر مونمُت اَسہِ جناب محمد عربی صلی اللہ علیہ وسلم، اور ایمان چھُ اَسہِ مطالبہٕ کران واریاہن چیٖزن ہُنٛد۔ بلکہ چھُ اَسہِ، ییٚلہِ أسۍ قرآن مجید مطالعہ کران، پران چھِ، ہر جایہِ چھُ اللہ تعالیٰ گۄڈٕ ایمان چی ذکر کران، ادٕ چھُ عملہِ ہٕنٛز ذکر کران۔ حالانکہ أسۍ چھِنہٕ معاذ اللہ عملہِ اہمیت کم کران کینٛہہ، مگر أسۍ چھِ سۄے کتھ باوان یۄس قرآن مجیدن اَسہِ بٲومٕژ چھِ، کہ ییٚلہِ ییٚلہِ اللہ تعالیٰ ہن ایمانٕچ تہٕ عملہِ ہٕنٛز دعوت دِژ یا ایمانٕچ تہٕ عملہِ ہٕنٛز اَسہِ ذکر کٔرٕن قرآن پاکس منٛز، گۄڈٕنیتھ کٔرٕن کمی ذکر؟ ایمانٕچ ذکر۔ ؤنِو سٲری۔ شاباش۔ امہِ پتہٕ کٔرٕن عملہِ ہٕنٛز ذکر۔ تُہۍ دٔپِو وجہ، گۄڈٕ کیازِ چھُ ایمان، ادٕ کیازِ چھُ عمل؟ چونکہ ایمان چھِ اکھ زٔمیٖن اکھ۔ عام زمیٖندار مثال دِمہٕ بہٕ، ایمان چھِ اکھ زٔمیٖن اکھ، عمل چھِ أتھۍ زٔمیٖنس کُلۍ۔ ییٚلہِ زٔمیٖن آسہِ تہٕ کُلۍ ہٮ۪کو رُوِتھ، ییٚلہِ نہٕ زٔمیٖنٕے آسہِ۔ وۄنۍ آسہِ کٲنٛسہِ زٔمیٖن، مگر سۄ آسہِ خراب، سۄ آسہِ بنجر زٔمیٖن، سُہ تہِ چھُنہٕ فصل دِوان کینٛہہ۔ اوے موٗجوٗب چھِ أسۍ یژھان گۄڈٕنیتھ پننہِ ایمانی زٔمیٖن بہتر بناوٕنۍ، تاکہ یۄس أسۍ نماز پرو، یہِ گژھِ بارگاہ یزدی منٛز قبوٗل، تاکہ یۄس أسۍ عمل کرو، اللہ تعالیٰ دی اَسہِ امیُک بہتریٖن اجر۔ توے موٗجوٗب چھُ گۄڈٕنیُک زور قرآن مجید تہِ تہٕ احادیثن منٛز تہِ کتھ چیٖزس؟ ایمان درست کرنس۔ ؤنِو سٲری، کیٛاہ؟ ایمان درست، ایمان صحیح بناونس۔ امہِ پتہٕ چھُ اللہ تعالیٰ تِمنٕے لوٗکن دعوت عمل دِوان یِمن ایمان آسہِ۔ شاباش۔ دعوتِ عمل کمن چھِ؟ سٲری دِیِو مےٚ جواب۔ یِمن نہٕ ایٖمانٕے، تِمن کیٛاہ نماز؟ یِمن نہٕ ایٖمانٕے، تِمن کیٛاہ روزٕ؟ یِمن نہٕ ایٖمانٕے، تِمن کیٛاہ عبادت؟ بلکہِ دعوتِ ایٖمان چھِ تِمنٕے، دعوتِ عمل چھِ تِمنٕے، یِمن ایٖمانٕے زمیٖن درست آسہِ۔ تہٕ ایٖمان کتھ چھِ پیوٚو ناو؟ زیادٕ تفصیٖلس کُن گژھنُک چھُنہٕ وٕنکیٚس وقت کینٛہہ۔ واریاہ دوٗرِ پٮ۪ٹھ چھِ اَسہِ پنٕنۍ احباب نظرِ یِوان، یِمن چھُ پننٮ۪ن جاین واتُن، اَسہِ تہِ چھِ باقٕے مسٲیِل معاملات درپیش۔ البتہ ایٖمان کتھ چیٖزس چھُ اَسہِ ناو؟ بہٕ دِمہٕ گۄڈٕنیتھ اُکنُے دۄن جملن منٛز گُزٲرِش، تاکہِ اَسہِ ترِ فِکرِ اصل ایٖمان کتھ چیٖزس چھُ ناو۔ پروگرام چھُ لائیو چلان، میں نے ایک بار بولا، بار بار آپ بلوائیں گے مجھے تو اچھا نہیں لگے گا، میرے بیان میں بھی ڈسٹربنس ہو جائے گی، آپ بھی ڈسٹرب ہو جائیں گے۔ مےٚ ووٚن اکہِ لٹہِ، آپ سمجھدار لوگ ہو، کیا فائدہ آپ کو بار بار، آپ پریشان کیوں کر رہے ہیں ہم؟ اَسہِ ٲسۍ نہٕ مُنٲسِبٕے حالات یوٚت یِنہٕ خٲطرٕ، اَسہِ کَرے گُزٲرِش انتظامیہس، مگر اَسہِ زون نہٕ پتہٕ زیادٕ یِمن پٮ۪ٹھ دباو ترٛاوُن کینٛہہ، کیٛازِ واریاہ ؤری گٔے یِمن وۄنۍ پرٛاران، آز تہِ گژھِ ہے یِمن وۄنۍ تھوڑا تکلیف۔ اَسہِ اوس نہٕ مُمکِنٕے آز پروگرامس یُن۔ اب آپ مجبوراً ہم ادھر آ گئے چند منٹوں کے لیے، اس میں بھی آپ پریشانی بنائیں گے ہمارے لیے اچھی بات نہیں ہے۔ پلیز مہربانی، اللہ تعالیٰ کرِ اجر عطا تۄہہِ۔ محبت سان ؤنِو سبحان اللہ اکہِ لٹہِ سٲری۔ اور ایٖمانُک تقاضہٕ چھُ یہِ، ایٖمانٕچ بُنیاد چھُ دۄن اہم چیٖز اکھ، سُہ گوٚو نبی پاکن ہُنٛد محبت تہٕ تعظیٖم، حضوٗرن ہُنٛد محبت تہٕ بیٚیہِ ؤنِو سٲری اکہِ لٹہِ، توجہ تھٲیِو، بِہِو پتھر، ماشاء اللہ۔ ایٖمانُک اصل چھُ محبت رسول تہٕ تعظیٖم رسوٗلس پٮ۪ٹھ۔ ییٚلہِ محبت رسول بیٚیہِ تعظیٖم رسول أکِس اِنسانس منٛز یِیہِ، زانُن گژھِ أمۍ سٕے نِش چھُ ایٖمان۔ ایٖمانُک اصل کیٛاہ چھُ وۄنۍ؟ نبی سُنٛد محبت، نبی پاکن ہُنٛد تعظیٖم۔ توحیٖدُک دعویٰ ٲسۍ تمہِ وقتہٕ تہِ لُکھ کران، تمہِ پتہٕ تہِ روٗدۍ کران۔ مگر یہِ توحیٖد چھُ تیٚلہِ قابلِ قبوٗل، ییٚلہِ اتھ منٛز تعلق بالرسالت درست آسہِ۔ توجہ سان بوٗزِو، مےٚ کُن چھا سٲری محبت سان؟ ؤنِو سبحان اللہ اکہِ لٹہِ۔ انتظامیہ روزِ پننہِ جایہِ ذمہٕ دار، مگر ڈسٹرب کرن نہٕ یِم تہِ کینٛہہ، مہربٲنی کٔرِتھ۔ توحیٖدُک دعویٰ اوس ہر زمانس منٛز۔ ایون ییٚلہِ کُفارن تہِ ٲسۍ ونان، تُہۍ کُس چھِون مانان رب، آسمان پٮ۪ٹھ کُس روٗد ترٛاوان، زمیٖن منٛز کُس کھالان فصل، تِم تہِ ٲسۍ ونان اللہ۔ مگر تِمن تہِ ٲس اکٲے لڑٲے، نبی مانہون نہٕ أسۍ کینٛہہ۔ تِمن تہِ اوس اکوے اختلاف، نبی مانہون نہٕ أسۍ۔ اور یِم تمہِ وقتہٕ منافقین ٲسۍ، یِم کفارو پتہٕ بیاکھ جماعت ٲس، یِم نماز، عبادت، روزٕ، سورُے کینٛہہ ٲسۍ بظٲہِر کران۔ اور یِمن تہِ ٲس اکٲے لڑٲے، أسۍ گژھو نہٕ نبیَس نِش کینٛہہ۔ نماز ٲسۍ یِم تہِ پران، روزٕ ٲسۍ یِم تہِ تھاوان، زکوٰۃ ٲسۍ یِم تہِ دِوان، طواف کعبہ ٲسۍ، ایون میدانِ جہادن منٛز ٲسۍ تلوار ہٮ۪تھ دشمنس خلاف یِم تہِ لڑنہِ نیران۔ مگر اللہ تبارک و تعالیٰ ہن ووٚن یتھ جماعتس تہِ، وما هم بمؤمنین۔ توجہ چھوا مےٚ کُن؟ قرآن مجید چھُس پران، وما هم، اے نبی، یِم چھِ نہٕ مومن کینٛہہ۔ اکھ جماعت گٔے ٹوٹل کافر۔ یِمن لڑٲے ٲس حضوٗر نِس ذاتس سۭتۍ، أسۍ مانہون نہٕ یہِ کینٛہہ۔ مگر بیاکھ جماعت ٲس بظٲہِر مانان، أسۍ ہسا چھِ مانان خدا، نبی، ٲخرت وغیرہ، توے ٲسۍ یِم نماز تہِ پران حضوٗرس پتہٕ کنۍ مسجد نبویس منٛز تہِ۔ مگر یِمن تہِ آو وننہٕ، وما هم بمؤمنین، اے نبی، یِم چھِنہٕ مومن کینٛہہ۔ مےٚ کُن چھا سٲری؟ یِم چھِنہٕ۔ ؤنِو وۄنۍ، یہِ حض نماز لگیا کُنہِ؟ یِہِنٛدۍ سجدٕ کرٕنۍ لگیا کُنہِ؟ توجہ تھٲیزیو مےٚ کُن۔ از کل چھُ اکھ بوٚڑ بارٕ مسلہٕ کھڑا، ییٚلہِ کانٛہہ نمٲزۍ بنیو، ہے، أمِس مہٕ ؤنِو بٔربل، یہِ چھُ نماز پران، ہے، یہِ چھُ واز پران، یہِ تے قرآنٕے ونان، ہُہ تے قرآنٕے ونان۔ توجہ سان بوٗزِو کتھ۔ ؤنِو، یہِ چھَنہٕ أزِچ کتھ کینٛہہ، یہِ چھِ زمانہ رسالتٕچ کتھ۔ أسۍ چھِ آز مولویَس پتہٕ نماز پران، یِم ٲسۍ نبیَس پتہٕ نماز پران۔ کیٛاہ بتاؤ گے؟ أسۍ چھِ آز کٲنٛسہِ مولویَس پتہٕ نماز پران، مگر یِمن اللہ تعالیٰ ونان، وما هم بمؤمنین، بہٕ چھُسے ونان، یِم چھِنہٕ مومن، یِم ٲسۍ نہٕ بدل کٲنٛسہِ پتہٕ نماز پران، یِم ٲسۍ سرور انبیاہس پتہٕ کنۍ نماز پران۔ بیٚیہِ نہٕ عام مسجد منٛز کینٛہہ، یِم ٲسۍ مسجد نبویَس منٛز نماز پران۔ پانے کٔرِو خیال۔ یتھ مسجد منٛز أکِس روایتس 1000 نماز، بیٚیِس 50,000 نمازن ہُنٛد اجر چھُ میلان۔ کتہِ؟ ییٚتہِ مسجد آسہِ مسجد نبویہ، ییٚتہِ امام آسہِ امامن ہُنٛد امام، تِمن مقتدین ہُنٛد کیٛاہ معاملہٕ گژھِ آسُن؟ مگر تِم مقتدی چھِ ضروٗر اعلیٰ، ییٚلہِ سُہ ابو بکر آسہِ۔ تِم مقتدی چھِ ضروٗر اعلیٰ، ییٚلہِ سُہ فاروق اعظم آسہِ۔ تِم مقتدی چھِ ضروٗر اعلیٰ تہٕ بالا، ییٚلہِ سُہ عثمانِ غنی آسہِ۔ تِم مقتدی چھِ ضروٗر عظمت وٲلۍ، شان وٲلۍ، عزت وٲلۍ، وقار وٲلۍ، ییٚلہِ سُہ حضرت مولا علی آسہِ رضی اللہ عنہ۔ لیکن اللہ تبارک و تعالیٰ ہن ووٚن یِمنٕے، گوٚبرا توجہ مےٚ کُن پلیز، مہربٲنی۔ انتظامیہ تہِ روزِ تھوڑا بہت ڈسٹرب کران، مےٚ کُن تھٲیِو توجہ، بس چند منٹوں کے لیے میں حاضر ہوں۔ یِمنٕے منٛز، ومن الناس، رب دپان یِمنٕے منٛز، من یقول، یُس ونان چھُ، آمنا، اسہِ اوٚن ایمان، باللہ، خدایس، وبالیوم، بیٚیہِ آخرتس۔ امہِ پتہٕ کیٛاہ روٗد وۄنۍ؟ ییٚلہِ یِمو اقرار کوٚر، اسہِ ہسا اوٚن ایمان، أسۍ ہسا مانان خدا، أسۍ ہسا مانان آخرت، امہِ پتہٕ گوٚژھ نا یِمن وننہٕ یُن، یِم حض چھِ مومن۔ لیکن اللہ تعالیٰ ہن مون نہٕ یِہُنٛد ایمان۔ بوٗزِو، دوٚپنس، وما هم بمؤمنین، بہٕ چھُسے ونان، یِم چھِ یی نہٕ مومن۔ اگر آز یی کٲنٛسہِ نٮ۪مٲزِس وننہٕ، یہِ چھُنہٕ مومن کینٛہہ، کُنُے ہوٗلۍ بارو چھُ واتان۔ کیٛاہ حض؟ ہے، یہِ چھُ نٮ۪مٲزۍ۔ أسۍ مانوا قرآنُک کِنہٕ أسۍ مانو لُکن ہُنٛد؟ قرآن دپان، یِم چھی نہٕ مومن۔ اب سوال پیدا ہوا، دلیل کیا چھکھ؟ زیادہ تفصیل میں جانے کے بغیر اللہ تعالیٰ کمن لوکن چھُ مومن قرار دِوان؟ آپ سنیں گے؟ محبت سے بولیے۔ قرآن کمن لوکن چھُ مومن قرار دِوان؟ میں نے بتا دیا، نماز آیہِ نہٕ ایمانُک معیار قرار دِنہٕ، خانہ کعبُک طواف آو نہٕ ایمانُک قرار دِنہٕ، میدانِ جنگس منٛز گٔژھِتھ پنُن زُو دیُن، یہِ آو نہٕ ایمانُک قرار دِنہٕ معیار، اور یِتھے پٲٹھۍ باقی عبادات، تلاوت وغیرہ، یِم آیہِ نہٕ ایمانُک معیار قرار دِنہٕ کینٛہہ۔ أسۍ کرو سیٚدِ سیوٚد سوال قرآنِ مجیدس، اے قرآن، ژٕے وَن وۄنۍ، ایمان کمن نِش چھُ وۄنۍ؟ سبحان اللہ۔ اللہ تبارک و تعالیٰ ارشاد فرماوان، سورہ نساء کھولیو، تۄہہِ گژھِ پانے واضح ایمانُک معیار کیٛاہ چھُ، ایمانُک ترازو کیٛاہ چھُ، ایمانُک تھرمامیٹر کیٛاہ چھُ۔ أسۍ کتہِ ہٮ۪کو ؤنِتھ یہِ انسان چھُ مومن؟ تو سنو، اللہ تبارک و تعالیٰ قرآن مجید سورہ نساء، فلا وربک، سبحان اللہ۔ فلا وربک، اے نبی، قسم چھُم چٲنِس رب سُنٛد۔ سبحان اللہ۔ لا یؤمنون۔ سبحان اللہ۔ قسم آیت رب العالمین دپان، بہٕ چھُسے ونان، چٲنِس رب سٕنٛز دٕرٕے چھم۔ سبحان اللہ۔ قسمس سٔنِو تھوڑا بہت۔ رب دپے، مےٚ چھِ پنٕنۍ دٕرٕے، مےٚ چھُ پننہِ عزتُک قسم، مےٚ چھُ پننہِ جلالُک قسم۔ نہ، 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 نہ۔ دوٚپنس، چٲنِس رب سٕنٛز دٕرٕے چھم۔ رب کٔژ؟ جواب دِیِو سٲری۔ یُس رب قسم ہاوان، ییٚمۍ سُنٛد ہاوان۔ یِم چھا زٕ کِنہٕ اکھ؟ قسم ہاوان۔ اگر بہٕ وٕنۍ ییٚتھس کٲنٛسہِ وَنہٕ، ہے، مےٚ ہسا وٕچھ چون مول سرینگر لال چوک۔ سُہ کٔمۍ سُنٛد مول؟ ییٚمِس مےٚ ووٚن۔ ہاں؟ ییٚلہِ بہٕ کٲنٛسہِ وَنہٕ، میں نے تیرے باپ کو دیکھا، تَمیُک مطلب کیا گوٚو؟ وہ تیرا ہے، میرا نہیں، اس کا نہیں، وہ تیرا ہے۔ رب دپان، مےٚ حض قسم چٲنِس رب سُنٛد۔ سبحان اللہ۔ مےٚ حض قسم۔ مےٚ دوٚپ، خدایا، ژٕے قسم ہاو۔ یہ رب کون ہے؟ دوٚپُن، یہ میں ہی ہوں۔ سبحان اللہ۔ مگر مےٚ کوٚر سوال، میانہِ خدایا، تیٚلہِ ییٚلہِ ژٕے چھُکھ، یہِ ژٕے چھُکھ تہِ بے شک، تیٚلہِ ؤنۍ زِ پنٕنۍ دٕرٕے چھم، پننہِ عزتُک قسم چھُم۔ دوٚپنس، مےٚ چھِ یِم رب مانان، مگر چون چھِم نہٕ مانان کینٛہہ۔ پیار سے ذرا سوال کا جواب دیجیے، سبحان اللہ بولیے۔ دوٚپنس، یِم منافق۔ اللہ اکبر۔ یا رسول اللہ۔ پھرِتھ مہ تھٲوِو۔ دوٚپنس، یِم چھِ مےٚ۔ ہم تمہارے ساتھ ہیں۔ ہم تمہارے ساتھ ہیں۔ توجہ۔ اے نبی، یِم چھِ مےٚ رب مانان، یِم چھِ مےٚ رب، منافقین چھِ مےٚ رب مانان۔ مگر چون رب یوٚتام نہٕ مےٚ یِم مانن۔ رب مٲنِن مےٚ، یِم بنن نہٕ مومن۔ رب مٲنِن مےٚ، یِم بنن نہٕ موحد۔ اگر یِمن موحد تہٕ مومن چھُ بنُن، یِم گژھن مےٚ چون رب ونٕنۍ۔ پیار سے ذرا اونچا بولیے، محبت سے، سبحان اللہ۔ نتہٕ کیٛاہ ضروٗرت پیٚیہِ ونٕنۍ، خدایا، چٲنۍ دٕرٕے چھم، چٲنِس رب سٕنٛز دٕرٕے چھم۔ فلا وربک، اے نبی، اے نبی، قسم چھُم چٲنِس رب سُنٛد۔ سبحان اللہ۔ زٕ چیٖز لیکھمٕتۍ علماہو۔ اکھ، دوٚپنس، یِم گژھن مےٚ مانُن چون رب۔ ادٕ مانکھ بہٕ یِم مومن۔ یِم گژھن مےٚ مانُن چون رۄب، ادٕ مانکھ بہٕ یِم موحد۔ یِم گژھن مےٚ مانُن چون رۄب۔ اگر یِمن جنت چھُ ضروٗرت، یِم گژھن مےٚ چون رۄب مانٕنۍ۔ یہ جنت میں جائیں گے۔ اور بیٛاکھ نۄقطہٕ لیوٚکھمُت عالمو عاشقو بڑٕ عارفانہٕ، دپان اللہ تعالیٰ ہن بنوو سورُے کائنات، تٔمۍ سٕنٛزٕے سُے بناوان، مگر فخر چھُس میں محمد کا رب ہوں۔ سبحان اللہ۔ فخر چھُس میں محمد کا رب ہوں۔ یعنی محمد جیسا نہ میں نے کوئی بنایا نہ بنے گا۔ تُہۍ چھِوا مےٚ کُن سٲری؟ اوے چھِ أسۍ اختلاف غٲرن سۭتۍ۔ تِم دپان رب چاہے تو ہزاروں محمد بنا سکتا ہے۔ استغفر اللہ۔ أسۍ دپان یہ کہنے کی ضرورت ہی کیا ہے؟ رب دپان میں نے محمد جیسا نہ بنایا ہے نہ بناؤں گا۔ سبحان اللہ۔ اب پتہ چلے گا تمہارے اندر خباثت کیا ہے۔ ییٚلہِ رۄبنٕے ووٚن بہٕ بناوٕے نہٕ یُتھ کانٛہہ۔ یہ کیا ضرورت ہے؟ رب چاہے تو محمد جیسا لاکھوں بنا سکتا ہے۔ بتاؤ، یہ محمد کی شان گھٹانے کا مسئلہ کر رہا ہے نا کھڑا؟ یہ کہنے ہی کی ضرورت کیا ہے؟ اللہ کہتا، میں نے نبی کو خاتم النبیین بنایا ہے۔ یہ سیدھے رب کے کہنے کرنے پر حملہ ہے۔ اللہ کہتا، محمد ایک، خاتم النبیین ایک ہی ہوتا ہے اور خاتم کوئی نہیں ہوتا ہے۔ جب خاتم النبیین محمد کو بنایا، پتا چلا اللہ محمد جیسا کسی کو بنائے گا نہیں۔ سبحان اللہ۔ اللہ اکبر۔ یا رسول اللہ۔ سنیے۔ ہم تمہارے، سنیے، ساتھ ہیں۔ نقطہ تھے یار، نوجوانوں کے لیے بڑا پیارا نقطہ میں دے رہا ہوں۔ اے نبی، یِم چھِ مےٚ رۄب مانان، مگر یوٚتام نہٕ مےٚ چون رۄب یِم مانن، یہ اللہ کا پسندیدہ کام۔ سبحان اللہ۔ سیدہ عائشہ صدیقہ رضی اللہ عنہ سُنٛد واقعہ آسہِ بوٗزمُت، یاد دہانی کٔرِو۔ دوٚپُس، میٲنۍ نبیَن عائشہ، ییٚلہِ ژٕ مےٚ سۭتۍ چھکھ گفتگو آسان کران، اگر ژٕ تھوڑا ناراض ہِش آسٮ۪کھ، کینٛہہ آسہِ موٗڈ اورٕ یورٕ، مےٚ چھُ تران پانے فکرِ۔ ٹاٹھ نبی کتہِ حض؟ بخاری حدیث۔ دوٚپنس، ییٚلہِ ژٕ مےٚ سۭتۍ چھکھ کلام آسان کران، اگر کُنہِ کتھِ پٮ۪ٹھ ژٕ قسم چھکھ کھاوان، چھُنا؟ ژےٚ پٔرتھا نٮ۪ماز؟ اہن حض۔ تَلہ قسم ہاو، یہِ چھُ ہاوان قسم۔ عائشہ صدیقہ دپان، میون نبی، اُمتٕچ موج، نبی صٲبٕنۍ زوجہ محترمہ، دپان چھُس، عائشہ، مےٚ چھُ تران پانے فکرِ چٲنۍ ناراضگی تہٕ رضامندی۔ حضرت کتہِ حض چھُے فکرِ تران؟ دوٚپنس، ییٚلہِ ژٕ رٲضۍ چھکھ آسان، پتہٕ چھکھ کران مےٚ سۭتۍ ژٕ کلام، پتہٕ اگر کُنہِ کتھِ پٮ۪ٹھ قسم ہایکھ، ژٕ چھکھ نہٕ دپان خداے سٕنٛز دٕرٕے چھم، ژٕ چھکھ نہٕ دپان رۄب سٕنٛز دٕرٕے چھم، ژٕ چھکھ دپان چٲنِس رۄب سٕنٛز دٕرٕے چھم۔ سبحان اللہ۔ ہاے ہاے ہاے۔ ژٕ چھکھ دپان چٲنِس رۄب سٕنٛز دٕرٕے چھم۔ یہِ رۄب چھُنہ عائشہ سُنٛد کینٛہہ؟ دٔپۍ زِنس میٲنِس رۄب سُنٛد۔ نہ، دوٚپنس، ییٚلہِ ژٕ خوشی منٛز قسم ہاوان چھکھ، ژٕ چھکھ دپان چٲنِس رۄب سٕنٛز دٕرٕے چھم۔ اللہ اللہ، گویا خوش اعتقادین تہِ چھُ پسند، ہم اللہ کے پاس جاتے ہیں، محمد کے راستے سے جاتے ہیں۔ یہِ ووٚن محدث بریلوی۔ یی ہیٚچھنٲے اعلیٰ حضرتن أسۍ۔ یِہوٚے عقیدتٕچ، محبتٕچ، تعلقٕچ تعلیٖم دِتُن دوٚپُن، بخدا خدا کا یہی ہے در، نہیں اور کوئی مفر مقر۔ بخدا خدا کا یہی ہے در، نہیں اور کوئی مفر مقر۔ جو وہاں سے ہو یہیں آ کے ہو، جو یہاں نہیں تو وہاں نہیں۔ سبحان اللہ۔ یِم دۄشوے نۄقطہٕ تھٲیِو یاد۔ نمبر 1، اللہ تعالیٰ ہن دوٚپُس، یِم چھِ رۄب مانان، مگر یوٚتام نہٕ مےٚ یِم، تَلہ بڑِ ؤنِو، وٕچھ خۄدایَس کیٛاہ پسنٛد چھُ اور أزکِس کیٛاہ پسنٛد چھُ۔ أزیُک چھُ یہِ وَنان پننِس پانَس مولوی وَنہٕ وول، دَپان چھُ، ہے نبی آو، تٔمۍ دیُت پیغام تہٕ درٛاو۔ اَسہِ کیٛاہ وَنہِ تٔمِس سۭتۍ؟ یہِ چھُ سونٛچ۔ اُمت چھِ یِوان نبیَس نِش دوٗر کرنہٕ۔ یہِ چھِ أزِکۍ لُکھ کران۔ مگر رۄب دَپان، میری مانو، میں چاہتا ہوں تم میرے پاس نبی کے دامن کو پکڑے ہوئے آ جاؤ۔ سبحان اللہ۔ منافق تہِ ٲسۍ وَنان، اَسہِ چھُنہٕ نبی ضروٗرت، أسۍ گژھو سیوٚدُے۔ بیٛاکھ آیت پٔرِو۔ وَإِذَا قِيلَ لَهُمْ تَعَالَوْا يَسْتَغْفِرْ لَكُمْ رَسُولٌ۔ یِیِو نبی منٛگوٕ معٲفی۔ توجہ تھٲیِو۔ یِیِو حضوٗرس کُن، یہِ نبی منٛگہِ خۄدایس تُہنٛدِ خٲطرٕ۔ یِم ہیٚکن نہ پانہٕ منٛگِتھ۔ ؤنِو لولہٕ۔ ہاں؟ مگر رۄبس چھُنہٕ یہِ پسنٛد گژھان۔ یہِ نبی سٕنٛز وَتھ یک طرف ترٛاوٕنۍ، حضوٗرس نِش دوٗریر اختیار کرُن، پتہٕ دپُن پانے کرٕ بہٕ، یہِ چھُنہٕ خۄدایس خۄش لگان۔ اگر یہِ خۄش لگہِ ہے، تیٚلہِ گوٚژھ یِمن ونُن، "مٔنٛگِو پانے۔" مگر یِم ٲسۍ دپان، "أسۍ منٛگہو پانے۔" خۄدایَن دوٚپُکھ، "نہ، یوٚتام نہٕ نبی مےٚ منٛگہِ، توٚتام دِمہو نہٕ بہٕ معٲفی کینٛہہ۔" سبحان اللہ۔ یہ قرآن میں سنا رہا ہوں، کوئی بریلی دلیل مت بولنا اس کو، لیکن اتنا ضرور ہے، جو قرآن نے ہمیں دیا، امام احمد رضا نے اس کو ہمارے سینے میں اتار دیا ہے۔ سبحان اللہ۔ اعلیٰ حضرت، اعلیٰ حضرت، اعلیٰ حضرت، اعلیٰ حضرت۔ سنیے، ماشاءاللہ، تو سنیے، میں عرض کر رہا تھا، اللہ تبارک و تعالیٰ فرماوان، فلا وربک، اے نبی، قسم چھُم چٲنِس خۄداے سُنٛد، چٲنِس رۄب سُنٛد۔ یہِ رۄب کُس خۄداے؟ گویا رۄبن دوٚپُس، اے نبی، یِم مٲنِن مےٚ کیٛاہ مانن، مگر بہٕ مانکھ نہٕ توٚتام کینٛہہ، یوٚتام نہٕ مےٚ یِم چون رۄب مانن۔ سبحان اللہ۔ یِم مٲنۍتن مےٚ پنُن رۄب تہِ، بہٕ مانکھ نہٕ، یِم گژھن مےٚ چون رۄب مانُن۔ اختلاف کس سۭتۍ اوس وۄنۍ؟ نبی پاکس سۭتۍ۔ اور دوٚیِم، اللہ تعالیٰ فخر، میں نے محمد جیسا بنایا ہے، اس جیسی کوئی ذات نہ بنی ہے، نہ بنے گی۔ لا يمكن الثناء كما كان حقه، بعد از خدا بزرگ دوئی قصہ مختصر۔ تیرے خلق کو رب نے عظیم کہا، تیری خلق کو رب نے جمیل کیا۔ اعلیٰ حضرت تعریف کران نبی صٲبنِس خلقس تہٕ خلقس۔ خلق، خلق۔ خیس پٮ۪ٹھ ییٚلہِ پیش پڑو، یہِ بنہِ خلق، گٔے خلقِ عظیم، خلق یتھ اخلاق ونان۔ ییٚلہِ خیس تلہٕ کنہِ زیر پڑو، یہِ بنہِ خلق، گٔے تخلیق، بناوٹ، کریشن، حضورن ہٕنٛز پیدٲیش، بناوٹ۔ سنیے، تیرے خلق کو رب نے عظیم کہا، تیری خلق کو رب نے جمیل کیا۔ خلقِ عظیمس ووٚن خداین، انک لعلی خلق عظیم، مگر ییٚلہِ نبی بنووُن، نہ بنایا اس جیسا کسی کو، نہ بنے گا کبھی اس جیسا ہے۔ حضور کی ہر ادا لامثال ہے، نبی کا چلنا لامثال ہے، نبی کا دیکھنا لامثال ہے، نبی کا سننا لامثال ہے۔ میرے نبی کا سینہ، اونچا بولیے، میرے نبی کا سینہ لامثال ہے، میرے نبی کی باتیں بھی لامثال ہے، حضور کا سر تا پا لامثال ہے، میرے نبی کا موئے مبارک بھی۔ خدا کی قسم، مجھے کہنے دو، میرے نبی کا لعاب دہن بھی لامثال ہے۔ سبحان اللہ۔ تیرے خلق کو رب نے عظیم کہا، تیری خلق کو رب نے جمیل کیا۔ جمیل معنی خوبصورت۔ بنیوا یُتھ عظیم، یُتھ خوبصورت بنیوا زانٛہہ؟ محدث بریلوین کٔر یِمے تعریف، یہ تیرے خلق کو رب نے عظیم کہا، تیری خلق کو رب نے جمیل کیا، کوئی تجھ سا ہوا ہے نہ ہوگا شاہاں، کوئی تجھ سا ہوا ہے نہ ہوگا شاہاں، تیرے خالق حسن و ادا کی قسم۔ یہ چھو صحیح؟ تو حضور ہٕنٛز ذات پرٛزناوٕنۍ چھِ سانہِ خٲطرٕ ناممکن کتھ۔ از گٔے 1400 ؤری وۄنۍ۔ کوتاہ؟ 1400 ؤری۔ صحابن ٲس برونٛہہ کنہِ۔ ییٚتہِ چھِوا؟ توجہ سان بس۔ صحابن ٲس ذاتِ رسول برونٛٹھ کنہِ۔ تیٚلہِ تہِ آو صدیق اکبرس وننہٕ، ابو بکر لا یعرفنی، لا یعرف حقیقتی سوی اللہ۔ میٲنۍ حقیقت چھے نہٕ خدایس بغٲر کٲنٛسہِ۔ اللہ۔ یہِ چھُ صدیق اکبرس یِوان وننہٕ۔ ہماری تو مجال ہی نہیں۔ أسۍ چھِ 1400 ؤری پتہٕ زندگی گُزاران فتنہٕ کِس دورس اندر۔ صدیق، یُس نبیَن پانے امامتس کھول۔ سبحان اللہ۔ یُس نبیَن امتُک امام پانے بنوو۔ ییٚمِس حضوٗرو فرموو، ابوبکر صدیقس دیُت خداین، دوٚپ، اے ابوبکر، اے نبی، باقین دیُتُتھ ژےٚ بدلہٕ، ییٚمِس ابوبکرس دِمہٕ بہٕ قیامتٕکہِ دۄہ پانے بدلہٕ۔ سبحان اللہ۔ أمِس تہِ یِوان وننہٕ، لا یعرف حقیقتی سوی اللہ، مےٚ با میٲنۍ حقیقت چھُے نہٕ خدایس بغٲر کٕہٕنۍ۔ تِمن اوس برونٛہہ کنہِ۔ ؤنِو، تِم ٲسیا توحیٖد زانان کِنہٕ نہٕ؟ جواب دِیِو اللہ۔ بے شک۔ اسہِ منٛز چھُ فتنہٕ، تِمن منٛز اوس نبی سورُے برونٛہہ کنہِ پانے۔ قرآن اوس نٲزِل اَمے ساتہٕ گژھان۔ پانہٕ نبی رحمت نزوٗلِ قرآنس درمیان صاحبِ قرآن پانے تعلیٖم پرناوان۔ اتہِ کوتاہ ایمان آسہِ ہا محفوٗظ، اتہِ کوتاہ توحیٖد آسہِ ہا بہتر۔ ذرا بڑِ ؤنِو سٲری۔ مگر یِمو کیٛاہ اوس نبی زونمُت صحابو؟ ایک منٹ میں سمجھ لیا۔ پتہٕ کٔرِو پانے فٲصلہٕ، یِم أزِکۍ مولوی فتنہٕ بناوان، یِمن نہٕ پَیی وۄنۍ دیٖن، اسلام، قرآن، شریعت، نبی، عظمت، محبت، تعظیٖم، تِمے چھِ بیٚہان وتن پٮ۪ٹھ فتوا لگاوان۔ اور حال چھُ یہِ، فیس بُک، از چھُ سہل وۄنۍ مولوی تہِ بنُن، زیادٕ ما چھُ، اردو کِتاب زٕ ژور اَنن، تھاون برونٛٹھ کَنہِ۔ پٔتۍ کِنۍ تھاون پانٛژھ 10، ویٖڈیو لوٚگ برونٛٹھ کَنہِ۔ اَتہِ کُس وَنٮ۪س واپس کیٛاہ چھُکھ وَنان؟ دیُتُن دٲرِتھ فیس بُکس۔ اللہ گواہ، کوئی حسد بغض نہیں۔ میں حیران ہو رہا ہوں، ییٚمِس اِنسانس وۄنۍ قرآن تہِ چھُنہٕ درست تگان پرُن، سُہ تہِ چھُ مولوی بنیومُت۔ فیس بُک مولوی، یوٗٹیوٗبر بنیو سُہ تہِ۔ مگر مےٚ چھُ نوجوانن پٮ۪ٹھ گژھان افسوس، یِمن یِم شیئر کران چھِ، لایک کران چھِ، کمنٹ کران چھِ، امہِ سۭتۍ چھُ تِمن مقصد پنُن حٲصِل گژھان۔ آگے مت بڑھاؤ اس کو۔ یہ بدعقیدگی پھیلانے میں آپ کا بھی ہاتھ ہے۔ ایک دم اس کو ڈس لائک کرو۔ اگر کانٛہہ حضوٗرن بے ادبی کرِ، ژےٚ چھے پنٕنۍ کِنۍ نیت آسان، بہٕ پکناو یہِ برونٛٹھ، یتھ یی جواب اورٕ۔ یوٚتام یہِ جوابس تام واتان چھُ، توٚتام چھِ خبر کۭتیاہ لُکھ آسان امہِ سۭتۍ برباد۔ خدارا اس میڈیا کو غلط استعمال مت کرو آپ۔ ہم ادھر ادھر کی بات نہیں کریں گے، سیدھے صحابہ کے پاس جائیں گے۔ سبحان اللہ۔ ییٚتہِ چھِوا سٲری؟ صحابہٕ پرٛزنووان نبی زیادٕ کِنہٕ آز زانہِ کانٛہہ؟ ان کے سامنے تھا۔ لیکن ؤنِو، ییٚمہِ اُمت منٛز کۄس جماعت چھِ سۄ، یِم نبی پاکن ہٕنٛدِ وضوٗک آب ٲسۍ پننٮ۪ن وجوٗدن متھان؟ یہ کوئی گھر کی دلیل نہیں، یہِ نہٕ بریلی فتویٰ لگائی۔ یہ بخاری اور مسلم کی حدیث ہے، یتھ متفق علیہ ونان۔ ؤنِو، یہِ کۄس جماعت ٲس؟ ییٚلہِ نبی وضوٗ اوس بناوان، حضوٗرن ہٕنٛدِ وضوٗ کہِ اعضائے وضوٗ، وضوٗ یِم تان مبارک، یِمو پٮ۪ٹھ ییٚلہِ آب اوس جُدا گژھان، اتھ ٲسۍ نہٕ دِوان زٔمیٖنس پٮ۪ٹھ پٮ۪نَے، اتھ ٲسۍ صحابہ تٔلۍ کِنۍ اتھٕ داران، یہِ ٲسۍ پننٮ۪ن متھن پٮ۪ٹھ رٹان، پتہٕ ٲسۍ پننٮ۪ن وجوٗدن۔ سبحان اللہ۔ ؤنِو، یہِ ادب کٕم ٲسۍ کران؟ صحابہٕ صٲب۔ کٔمِس برونٛٹھ کَنہِ؟ نبی صٲبس برونٛٹھ کَنہِ۔ فتویٰ؟ دِیِو فتویٰ۔ شرک۔ اللہ گواہ، یِم چھِنہ، یِم وَسان چھِ یہِ کھٔنۍ تِم تہِ لٔگۍ وۄنۍ شرک، شرک وَننہِ۔ تٔمِس آسہِ نہٕ پَیی شرک کیٛاہ گوٚو، ہا؟ دِژ دٲرِتھ دٮ۪ماغس منٛز چِپ، شرک۔ 60 وُہرِس بُزرگس چھُ دَپان، یہِ ژٕ چھُکھ شرک کران۔ یُس بُزرگ اوراد پٔرِتھ درٛاو نا مسجد منٛز، لا الہ الا اللہ الملک الجبار، لا الہ الا اللہ الواحد القہار، یُس رب العالمینس آلو کٔرِتھ درٛاو، یا اللہ، یا رحمان، یا رحیم، یا ملک، یا قدوس، یہِ کٔمِس آلو؟ اے انیا، زڑیا خدا را بیہو، یِمن بُزرگن منٛز بیٚیہِ اوراد پران، اتی تری فکرِ توحید کٔمِس چھِ أسۍ آلو کران۔ سبحان اللہ۔ أمِس چھَنہٕ بِچٲرِس یہِ تہِ پَیی بہٕ کَتھ چھُس شرک وَنان۔ بُزرگ درٛاو أنٛدرٕ کَنہِ مسجد منٛز، یہِ دوٚپُن، "نیٚبرٕ کَنہِ شرک۔" یِم تہِ بِچارٕ چھِ سٲنۍ سیوٚد سادٕ، یِمو تہِ تھوٚو نا سورُے اَسے پٮ۪ٹھ وۄنۍ۔ أسۍ تہِ کۭتِہَن دِمہوکھ وۄنۍ جواب؟ یِم چھِ یکدم گژھان انڈر پریشر۔ خبر اَسے ما چھِ ڈٔلۍمٕتۍ زہرِ؟ خدا را، شاہ ہمدانس رٔٹِو دامن۔ اَسہِ چھَنہٕ مولوِیَن ہٕنٛز أزِچ ضروٗرت۔ اَسہِ کیٛاہ، أسۍ ہے کٲشِرٮ۪ن چھِ رہبر اولیاء۔ کٲشرٮ۪ن چھُ رہبر علمدارِ کشمیر۔ کٲشرٮ۪ن چھُ رہبر ریشمور۔ کٲشرٮ۪ن مومنن سنی مسلمانن چھُ حضرت سلطان العارفین رہبر۔ اَسہِ چھُ شاہ ہمدان رہبر۔ ہمیں ادھر ادھر کھٹے مولویوں کو پیچھے کیا جانے کی ضرورت ہے؟ ہر مسئلے کا جواب ولی کے دربار سے مل رہا ہے۔ سبحان اللہ۔ اللہ اکبر۔ جواب دِیِو مےٚ۔ ؤنِو، یہِ آب کٕم ٲسۍ مَتھان؟ تَلہ سٲری دِیِو مےٚ جواب۔ حدیث سنا رہا ہوں، حدیث بخاری مسلم متفق علیہ، امیُک مفہوم، امیُک ترجم۔ توجہ، ٹایمٕچ چھِ کمی لگس، بلے جزاک اللہ خیر۔ مےٚ کُن تھٲیِو توجہ۔ ؤنِو، یہِ آب کٕم ٲسۍ مَتھان؟ رٲوی بوٗزِو، رٲوی عروہ بن مسعود۔ یہِ اوس آمُت دُشمنن ہٕنٛدِ طرفہٕ قٲصد۔ اتہِ اوس صلح حدیبیہ، ییٚتھس گوٚو، أتھی اوس فوج۔ مکیو کٲفرو سوٗز پننہِ طرفہٕ قٲصد یا ؤنۍتوس جاسوٗس۔ نظر دِنہِ کتھ؟ مُسلمانن ہٕنٛدِس فوجس۔ اتہِ دِسا نظر، اتہِ کیٛاہ حال۔ یہِ کٕمو اوس سوٗزمُت؟ یِہوٚے چھُ بیان کران۔ سچ وہ ہے جو غیر بھی مانے۔ ییٚلہِ یورٕ گوٚو، دوٚپنکھ، تُہۍ کٔمِس خلاف چھِو سا لڑنٕچ سٲزِش کران؟ میرا ایسا لگ رہا ہے مجھے، جس نبی کے وضو کا پانی اس کے دیوانے زمین پر گرنے نہیں دیتے، خون کی تو بات ہی نہیں ہے۔ سبحان اللہ۔ تم خون گرانے کی باتیں کر رہے ہو، نبی کو مارنے کی پلاننگ کر رہے ہو۔ وہ تو اتنے دیوانے ہیں، حضور کا پانی کا وضو بھی زمین پر گرنے نہیں دیتے ہیں۔ مگر حالت بوٗزِو گۄڈٕ جلدی۔ یہِ چھُنہٕ بدل کانٛہہ بیان کران۔ عروہ۔ توجہ مےٚ کُن بیٹا۔ پلیز۔ عروہ دشمن، کافر، یہ بیان کر رہا ہے۔ دوٚپنکھ، مےٚ چھُ باسان، یہِ آب رٹنہٕ خٲطرٕ گٔژھۍ نہٕ یِم اکھ أکِس خلاف تلوار تُلنہِ۔ دیوانگی کا منظر دیکھیے کیا ہے، بخاری مسلم بیان کر رہا ہے۔ ییٚلہِ یہِ آب رٹان چھِ یِم وضو، مےٚ چھُ باسان، اتہِ چھِ یِژھ دکا مُکی گژھان آب رٹنہٕ خٲطرٕ۔ مےٚ چھُ باسان، یِم گٔژھۍ نہٕ اکھ أکِس خلافٕے کیٛاہ تُلٕنۍ۔ کمہِ خٲطرٕ؟ چلو، پانے کٔرِو بیان خیال تُہۍ، امہِ ساتہٕ کوٗتاہ جذبہٕ آسہِ ہے یِمن یہِ آب رٹنُک۔ یُس وۄپر تہِ چھُ ونان، مےٚ چھُ باسان، یِم گٔژھۍ نہٕ پانہٕ ؤنی تلوار تُلٕنۍ۔ تُلن نہٕ، تُلن نہٕ، مگر انداز چھُ ییٚمہِ آیہِ دیوانگی آب رٹنُک، اتہِ چھُ باسان، یِم گٔژھۍ نہٕ تلوار تُلٕنۍ۔ اب آپ خود فیصلہ کرو، یِمو دیوانو کمہِ آیہِ چھِ دیوانگی کٔرمٕژ۔ اب تھوڑا آگے بڑھو۔ دوٚپنکھ، یُتُے یوت نہٕ کینٛہہ، ییٚلہِ یہِ کۄلکس کران، کۄلکس ہُنٛد آب تہِ چھِنہٕ دِوان یِم زٔمیٖنس پٮ۪ٹھ پٮ۪نَے۔ سبحان اللہ۔ یِژٕے ہن نہٕ کینٛہہ، ییٚلہِ یہِ نستہِ مُبارکہ صاف چھُ کران، آب لدان، اتھ تہِ چھِنہٕ دِوان یِم یار پتھر دِنہٕ۔ اے او فتوا لگاون والے، آ جا دیکھ، سُن، سُن بخاری سُن، پتہ چلے گا دیوانگی کس چیز کا نام ہے۔ دوٚپنکھ، یِم چھِنہٕ اتھ نستہِ مُبارکہِ کہِ تٔری رطوبتس تہِ دِوان پتھر پٮ۪نہٕ۔ یہ بھی ہاتھوں پر لے جاتے ہیں دیوانے، اپنے جسم پہ مل لیتے ہیں۔ سبحان اللہ۔ اب اتنا ہی نہیں، بخاری مسلم آخری لفظ۔ دوٚپنکھ، ییٚلہِ وۄنۍ محفل چھِ گژھان برخاست، چونکہ اتہِ چھِ 1400 یار، سارنٕے کتہِ پوشہِ آب۔ یِم وۄنۍ پتھ کُن چھُ روزان، یِم چھِ یِمن برونٛٹھمٮ۪ن، یِمن تران اتھٕ کڑ نٮ۪بر، یِم چھِ یِم نیٚبرِم اتھٕ کڑان برونٛٹھِم، یِمو یہِ آب آسان روٚٹمُت۔ ہُم پٔتِم چھِ یِمن دِوان پھش۔ سبحان اللہ۔ نہیں سمجھے، نہیں سمجھے محبت سے۔ یہ عقیدہ آج کا نہیں ہے، یہ صحابہ سے لے کر کے، چل کر کے، ولیوں سے لے کر کے ہمارے سینوں میں اتر گیا ہے۔ سبحان اللہ۔ ؤنِو، یہِ ادب کم کران؟ یہِ آب کم متھان؟ یہِ کٔمِس برونٛہہ کنہِ؟ حضور چھا پننیو چشمو یہِ وٕچھان؟ منع ما کران؟ تو لوگو، جواب دے دو، جس چیز کو تم بدعت قرار دے رہے ہو، اللہ کی قسم، میرے صحابہ نبی کے دیوانے وہی کام کر رہے ہیں۔ آگے بڑھو جلدی سے، یُتُے یوت نہٕ کینٛہہ۔ امتٕچ موج عائشہ صدیقہ طیبہ طاہرہ عابدہ صدیقہ رضی اللہ عنہا، یہِ تہِ ونان، مےٚ نِش اوس نبی کریمن ہُنٛد جُبے مُبارک۔ سبحان اللہ۔ بخاری حدیث چھُ یہِ اکھ تہِ۔ کیٛاہ؟ مےٚ نِش اوس حضوٗرن ہُنٛد جُبے مُبارک۔ جُبہٕ، چۄگہٕ۔ ییٚلہِ کانٛہہ مدیٖنس منٛز بٮ۪مار گژھِ ہے، دَپان، یِم ٲسۍ مےٚ نِش یِوان، بہٕ اوسُس یہِ جُبہٕ چھلان، چھلان جُبہٕ۔ پتہٕ یِم یِم یہِ آب چیٚیہِ ہن، تِمن اوس شفا میلان۔ سبحان اللہ۔ بہٕ کٕہٕنٛز عمل چھُس کران بیان؟ اُمتٕچ موج، نبی صٲبٕنۍ زوجہ محترمہ، گرٕ واجِنۍ۔ کیٛاہ دَپان؟ بہٕ اوسُس نبی سُنٛد جُبہٕ۔ چھلان۔ تَلہ ؤنِو سٲری۔ چھلان۔ ہاں، شرک۔ خدایس بغٲر نہٕ نفع نۄقصان واتناونٕے کانٛہہ۔ یی چھا ونان؟ غیر اللہ سے جانا، تبرک لینا، تبرک سے فائدہ لینا، یہ شرک ہے۔ آجا شرک کی بولی بول، بتا۔ عائشہ صدیقہ بیان کران، بہٕ ٲسَن جُبہٕ چھلان، یہِ گٔے اکھ گرٕ واجِنۍ۔ دوسری کی بھی بات سنو، یہ بھی بخاری کی حدیث ہے۔ ام سلمہ دپان، مےٚ نِش اوس، عائشہ نِش اوس جُبہٕ مُبارک، مےٚ نِش اوس نبی سُنٛد مویہِ مُبارک۔ سبحان اللہ۔ حضوٗرن ہٕنٛز گرٕ واجنہِ بیان کران، مےٚ نِش اوس مویہِ مُبارک، ییٚلہِ مےٚ تہِ کانٛہہ یی ہے بٮ۪مارا، بہٕ تہِ ٲسٕس نہٕ دوا دِوان، جڑی بوٗٹی دِوان، بہٕ ٲسٕس یِہوٚے مویہِ مُبارک چاندِ ہِنٛز بوتلہِ منٛز نٮ۪بر کڑان، آبہٕ بانس منٛز ترٛاوان، اتھ ٲسٕس غسل دِوان۔ جو جو موئے مبارک کا یہ غسالہ، یہ پانی بیمار پیتا تھا، بیماری ٹھیک ہو جاتی تھی۔ سبحان اللہ۔ اُمت چھِ ماجہِ یہِ عمل کران۔ خالد بن ولید، سیف اللہ، ییٚمِس خدایَن دوٚپ، ییٚمِس نبیَن دوٚپ، رۄب سٕنٛز تلوار۔ یہِ اوس جنگس دوران اَکہِ دۄہ، أمِس پیوٚو امام پتھر، یہِ لاریو امام تُلنہِ۔ صحابہ دیُت کرٛٮ۪کھ، "او خالد، یہِ کیٛاہ چھُ کران؟ جنگس دوران چھا یِژھ غلطی کران؟ یہِ کری پٔتۍ کِنۍ حملہٕ، ژٕ گوٚکھ دستار تُلنہِ دورانِ جنگ، یُتھ بہادر چھُ بُتھِ، یہ نہیں کرنا چاہیے۔" بہرحال خالد نے جنگ جیت لی، خالد بن ولید واپس آو، صحابو کوٚر welcome مبارک، دوٚپُس، "مگر خالد، جنگس دوران چھُنہٕ یہِ جنگ کٮ۪ن اصوٗلن منٛز، ژٕ گوٚکھ دستار تُلنہِ، دستار کیٛاہ مسلہٕ اوس؟ ژےٚ اوسُے پٔتۍ کِنۍ تلوار ہٮ۪تھ۔" دوٚپنکھ، "اگر میں نے عمامہ سر پہ نہ رکھا ہوتا تو نہیں جیتتا۔" لوگو دوٚپُس، "اس میں کیا راز ہے؟" دوٚپنکھ، "اسی میں میری کامیابی کا راز ہے۔" دوٚپنس، "ہے کیا؟" دوٚپنکھ، "میرے عمامے میں حضور کا موئے مبارک ہے، جب بھی سر پہ رکھتا ہوں کامیابی مل جاتی ہے۔" لگا یہ فتویٰ۔ اوے دوٚپمَے، یِمن چھِنہٕ تران پَیی آسان شرک کیٛاہ گوٚو، بدعت کیٛاہ گوٚو، فتویٰ بدعت، بدعت، یہِ چھَنہٕ پَیی بدعت۔ یِمن گژھِ کرُن دَپ پرٛژھُن بدعت، یِم نہ یِم وَتَن پٮ۪ٹھ چھِ بیٚہان۔ تٔمۍ وَنیو أکِس مےٚ بدعت، دوٚپنَس، بدعت گوٚو یہِ نہٕ نبی سٕنٛدِ زمانہٕ اوسُے۔ دوٚپنَس، ژٕ تہِ چھُکھ بدعتٕے، گژھ تہٕ بَلاے۔ ہے، بہٕ کیٛازِ چھُس بدعت؟ دوٚپنَس، ژٕ تہِ اوسکھٕے نہٕ نبی سٕنٛدِ زمانَس منٛز۔ ییٚلہِ بدعتٕکۍ تعریٖف یِمَے کَرو، یہِ نہٕ نبی سٕنٛدِ زمانہٕ اوسُے، تہِ چھُ بدعتٕے، ژٕ چھُکھ نا گۄڈٕنیُک بدعتی؟ تو بھی بدعتی ہے۔ کتھ چھُکھ تعریٖف کران؟ کیٛاہ چھُکھ لُکن گُمرٲہی ژھٕنان کٔرِتھ کٔرِتھ؟ بدعت، بدعت، بدعت۔ نبی کریمو فرموو، یُس دیٖنس منٛز رُت طریٖقہٕ رٲیِج کرِ، رُت طریٖقہٕ، من سن فی الاسلام سنۃ حسنۃ فلہ اجرہ۔ یُس رُت طریٖقہٕ رٲیِج کرِ اسلامس منٛز، تٔمِس چھُ عمل کرنُک ثواب، بیٚیہِ چھُس تٔمۍ سُنٛد ثواب یُس تتھ پٮ۪ٹھ عمل کرِ۔ سبحان اللہ۔ میلاد بدعت۔ کیٛاہ گوٚو یتھ منٛز؟ کیٛاہ چھُ یتھ یِوان بدعت؟ اکھ نشان دِیا کر بدعت کیٛاہ چھُ یہِ لبنہٕ یِوان؟ یہاں اللہ کا ذکر ہو رہا ہے، رسول اللہ کا ذکر ہو رہا ہے، درود ہو رہا ہے، وعظ ہو رہا ہے، نعرہ تکبیر ہو رہا ہے۔ سبحان اللہ۔ کون سی چیز بدعت نظر آ رہی ہے؟ ییٚلہِ بدعتن پٮ۪ٹھ گفتگو کرو، تیٚلہِ چھُ تیٖتیٛاہن بدعتن منٛز پانہٕ پھٔسِتھ مۄکلٮ۪کھ نہٕ زانٛہہ۔ مسجد مینار کھالٕنۍ کتہِ چھِ سنت؟ مسجد محراب بناوُن أنٛدرۍ کِنۍ کتہِ چھُ سنت؟ تَلہ ییٚتہِ چھِوا سٲری؟ اوترٕ ٲسۍ کھٔتمٕتۍ یِم أڑۍ تِم ییٚتی گگڑ مولوی، یِمن یہِ سٲری۔ ہے، صُبحس وَنُن چھُس یہِ ہسا یہِ سحری بدعت۔ سحری وَنٕنۍ لُکھ بیدار کرٕنۍ نٮ۪مازِ خٲطرٕ، عبادتہٕ خٲطرٕ، یہِ چھُ بدعتٕے۔ حیرانگی چھِ گژھان یِمن لُکن پٮ۪ٹھ، لیکن بدقسمتی چھِ، آپ پر بھی مجھے رونا آتا ہے، آپ فوراً ان کی بات تسلیم کرتے ہیں، فوراً۔ نبی رحمت درٛاو نٮ۪بر، تۄہہِ چھا مےٚ کُن؟ اَتہِ وٕچھُن ابوبکر صدیق پران قرآن مگر لوٚت لوٚت۔ برونٛٹھ پہن درٛاو، اَتہِ وٕچھُن فاروق اعظم پران زورٕ زورٕ۔ پگاہ صُبحس أنِن دۄشوے پلے، دوٚپنس، ابوبکر، ژٕ کیٛازِ اوسُکھ لۄتہِ زیادٕ قرآن پران؟ دوٚپنس، حضرت، ییٚمِس مےٚ بوزناوُن اوس، سُہ حض اوس بوزان۔ دوٚپُن، ٹھیٖک۔ عمر، ژٕ؟ دوٚپنس، اکھ اوس نہٕ خۄدا بوزناوان، بیٚیہِ اوسُس غٲفِل دِل کران بیدار۔ سبحان اللہ۔ مےٚ تہِ اوس یہِ کران بیدار۔ زورٕ زورٕ قرآن پرنہٕ سۭتۍ۔ میٲنۍ نبیَن کوٚرُس نہٕ منع کینٛہہ۔ أمِس دوٚپُن، ژےٚ چھے پنٕنۍ نیت، أمِس دوٚپُن، آپ ایسا کرتے رہو، آپ ایسا کرتے رہو۔ اوے دوٚپُن، خدا را بدعت، شرک وغیرہ یِم فتوا مہ لگٲیِو أنۍ کھلہِ کینٛہہ۔ سوٗنٛچِو، کٕمن چیٖزن چھِو تُہۍ بدعت ونان، کٕمن چیٖزن چھِو سنت ونان، کٕمن چیٖزن چھِو نعوذ باللہ شرک ونان۔ آپ خود ان چیزوں میں پھنسے ہوئے، آپ کو پتہ بھی نہیں چلے گا کہ آپ کس غیر شعوری طور پر یہی کام تم بھی کر رہے ہو۔ سون عقیدٕ چھُ یِہوٚے، اصلی کارساز چھُ رب العالمین، تی چھا؟ لیکن تٔمی تھٲو مول، موج، اولاد، دوا، دُنیا، کاربار، لین دین، اسباب، یہ انہی کا رکھا ہوا ہے۔ پروردگار چھُنہٕ روٗد ترٛاونُک محتاج، وٕنکیٚس چھُ اوٚبُر صاف، سُہ ہیٚکہِ اَمہِ بغٲر تہِ ترٛٲوِتھ۔ مگر گۄڈٕ چھُ اوٚبُر کھالُن۔ محتاج چھا؟ زٔمیٖن، یِم تھٔج ڈوٗرۍ بناونُک ٹایم ووت۔ توٚمُل بتہٕ چھا کٲنٛسہِ گرِ پھٹان زٔمیٖن منٛز؟ اَمہِ خٲطرٕ کیٛاہ پٮ۪وان کرُن؟ کۭژاہ محنت چھَس پٮ۪وان؟ چھِ اسباب سٲری۔ پتہٕ ییٚلہِ توٚمُل بتہٕ تیار پلیٹس منٛز گژھان، پتہٕ دَپتَس، "وَلہٕ وۄنۍ کٔر مےٚ پان ژوٚٹ مےٚ آز تام، وۄنۍ کھس تہٕ پانے یَتھ ٲسَس منٛز۔" کھسہِ؟ یوٚتام نہٕ اَتھٕ لاگٮ۪س، توٚتام ٲسَس منٛز ترٛاوِن، توٚتام واتی نہٕ کینٛہہ۔ یہِ سورُے چھُ دارالاسباب۔ عجیٖب حالت چھِ اَڑٮ۪ن لُکَن ہٕنٛز۔ کوریکسَس چھُ آسان الکوہل رلٲوِتھ، ڈَکراے چھِنہٕ یِوان کینٛہہ، تِہُنٛد چھِ چھٲتۍ چھِ خراب۔ اگر ختمہِ شریٖفُک آب یَتھ الحمد شریٖف پوٚرمُت، اوہ، شرک شرک، یہ چھا معنی مت۔ یہ ہے ان کی اصل۔ امام بخاری رحمت اللہ علیہ، ییٚمۍ بخاری شریف لیٚچھمٕژ، توجہ چھا مےٚ کُن، ٲخری قدمہٕ چھُ سبحان اللہ ؤنِو محبت سان اَکہِ لَٹہِ۔ امام بخاری، ییٚمۍ بخاری لیٚچھمٕژ۔ ییٚمہِ بغٲر نہٕ حدیثٕے ژےٚ وسان چھُ یور۔ بخاری۔ اَن یِمو اَتھ شرح لیکھمٕتۍ چھِ، تِمن ہُنٛد تِم شارح۔ بڑیو غیر مقلدو منٛز چھِ زٕ غیر مقلد، وحید الزمان بیٚیہِ ابن باز۔ دۄیو چھُ شرح لیوٚکھمُت اہل حدیث غیر مقلدو منٛز۔ کوئی لڑائی نہیں، میں حقیقت بیان کر رہا ہوں۔ لیکن افسوس ہے، تم مس گائیڈ کر رہے ہو لوگوں کو، جو تمہارے اسلاف نے کتابوں میں لکھا ہے، تم اس کے خلاف کر رہے ہو۔ دپان ییٚلہِ امام بخاری وفات گوٚو، موٗد گُزریو، أمِس ییٚلہِ قبر کھٔنِکھ، اَتہِ آیہِ قبرِ خۄشبوے نیٖرِتھ۔ سبحان اللہ۔ کیٛازِ؟ یہِ چھُ لیوٚکھمُت بے شمار کتابن اندر، مگر زٕ دِژ مےٚ یِہنٛزے حوالہٕ، ان کے گھر کی دلیل۔ اَتہِ گٔے أمۍ سٕنٛز خۄشبوے مشہوٗر شہرِ بخارس منٛز۔ آز نہٕ کینٛہہ، یہِ چھُ آز برونٛٹھ 1200 ؤری بعد۔ 1200 ؤری برونٛٹھ۔ 1200 ؤری بعد۔ لُکن لٔج امِچ پتہ، دپان یُتُے یوت نہٕ کینٛہہ، ییٚلہِ وۄنۍ لُکو قبر کٔر بنٛد، اتھ ترٲوٕکھ میٚژ، پگاہ صُبحس ییٚلہِ اوٚت گٔے، اتہِ چھنہٕ میٚژٕے کُنہِ۔ اللہ۔ ترٲوٕکھ میٚژ۔ پگاہ صُبحس ییٚلہِ ترٲوٕکھ بیٚیہِ، اتہِ نہٕ صُبحس شامس میٚژٕے۔ معلوٗم کران کیٛاہ سا دٔلیٖل؟ دپان یتھ چھِ لُکھ نِوان میٚژ، سُہ چھُ پننٮ۪ن جسمن متھان، تِمن چھُ بٮ۪مارٮ۪ن بنان شفا۔ سبحان اللہ۔ أزیُک حوالہٕ کینٛہہ۔ اکھ درٛاے قبرِ۔ خوشبو۔ اللہ تعالیٰ کٔرِو معطر، دِیِو جواب۔ خوشبو۔ اکھ درٛاے قبرِ۔ خوشبو۔ بیٚیہِ؟ میٚژِ شفاعت۔ بیٚیہِ ٲسۍ میٚژ نِوان، یہِ ٲسۍ متھان جسمن، تِمن اوس میلان شفاعت۔ یہِ چھُنہٕ منع کوٚرمُت پتہٕ لیکھن وٲلۍ کینٛہہ، أمۍ چھُ یہِ واقعہ اَمے آیہِ اوٚنمُت۔ گویا شہرِ بخاراہس منٛز ٲسۍ لُکھ قبرِ مبارک یۄس امام بخاری سٕنٛز، امہِ پٮ۪ٹھ ٲسیا برکت رٹان کِنہٕ نہٕ؟ آز چھِ مولوی فتوا لگاوان، اور کیٛاہ کرنہِ چھُ گژھان، اتہِ کیٛاہ چھُ؟ بہٕ دپس، بہٕ چھُس توٚتُے گژھان یوٚت چٲنۍ مولوین لیوٚکھ۔ بہٕ چھُس تی کران یہِ چٲنۍ مولوین لیوٚکھمُت چھُے۔ بوز، یُتُے یوت نہٕ کینٛہہ، یِم دۄشوے محدث، دۄشوے شارح بخاری لیکھان، دپان ییٚلہِ شہرِ بخاری کٮ۪ن لُکن بٲرِش بنٛد گژھِ، یِم ٲسۍ نہٕ اورٕ یورٕ گژھان، یِم ٲسۍ سیوٚدُے امام بخاری سٕنٛزِ قبرِ پٮ۪ٹھ گژھان، وہاں جا کے دعائیں مانگتے تھے، بارشیں نازل ہوتی تھی۔ سبحان اللہ۔ حوالہ غلط نکلے گا، دوبارہ کبھی ممبر پہ نہیں چڑھوں گا۔ یہ میرا دعویٰ ہے، یہ ان کے گھر کی دلیل ہے۔ اچھا، مےٚ کُن سٲری؟ أسۍ چھا علمدار سُنٛد گژھان؟ خاک شفا انان؟ شرک۔ سلطان صٲبُن گژھان؟ خاک شفا انان؟ شرک۔ سون گوٚو شرک، یِہُنٛد گوٚو سنت۔ اللہ کا شکر ہے، جو ہم کر رہے ہیں، یہ صحابہ سے چلا آ رہا ہے۔ کوئی چیز بدعت نہیں ہے۔ البتہ ان کی غلط تشریح کی وجہ سے تم ڈر رہے ہو۔ تو بہٕ یِمہٕ واپس کتھِ کُن، ٹایم چھُم نہٕ زیادٕ کینٛہہ۔ مےٚ کُن چھا سٲری؟ تُہۍ ما تھٔکۍ مٕتۍ دۄہس؟ 2 منٹ دِما بہٕ بیٚیہِ؟ نہ، محبت سان ؤنِو سبحان اللہ۔ اب سنو گے ایمان کٔمِس نِش چھُ وۄنۍ؟ سنیے۔ اللہ تعالیٰ ہن فرموس، فلا وربک، اے نبی، قسم چھُم چٲنِس رۄب سُنٛد۔ سبحان اللہ۔ نبی سے جڑو، محبت کرو، یہی ایمان ہے۔ فلا وربک، نبی، بہٕ ونان چھُس، یِم چھِی نہٕ مومن کینٛہہ، لا یؤمنون۔ یہِ آو نہٕ ابو جہلس مُتعلق وننہٕ کینٛہہ، سُہ اوسُے نہٕ۔ ابو لہب اینڈ کمپنی یۄس ٲس، تِم ٲسۍ ٹاکار کٲفر۔ تِم ٲسۍ نہٕ نہ نبی مانان، نہ قرآن مانان، وہ کیوں تِمن مُتعلق چھُنہٕ یہِ کینٛہہ۔ اتہِ آو وننہٕ لا یؤمنون، بہٕ چھُسے ونان یِم چھِی نہٕ مومن کینٛہہ۔ یہِ کٕمن مُتعلق آو وننہٕ؟ یِم ونان ٲسۍ أسۍ چھِ مومن۔ یِم ٲسۍ ونان أسۍ چھِ مومن، مگر رۄبن کوٚر یہِ رد۔ مگر کمہِ آیہِ کوٚرُن؟ دوٚپُن، میانہِ نبی، مےٚ چھُ چٲنِس رۄب سُنٛد، لا یؤمنون، یِم چھِی نہٕ۔ اے رۄبا، کوٚتام؟ حتیٰ۔ بوٗزتو وۄنۍ ایمان کتہِ چھُ؟ بس أتھۍ پٮ۪ٹھ کر بہٕ اختتام۔ حتیٰ۔ اے نبی، بہٕ چھُسے ونان، یِم چھِی نہٕ مومن۔ نماز پرنہٕ باوجود، روزٕ تھاونہٕ باوجود، ریش تھاونہٕ باوجود، عمامہٕ تھاونہٕ باوجود، دین چٮ۪ن کامٮ۪ن منٛز حصہٕ نِنہٕ، لا یؤمنون، میں کہہ رہا ہوں، یہ مومن۔ اے خدایا، آخر ایمان کمہِ سۭتۍ میلٮ۪کھ وۄنۍ؟ ایمان کیٛاہ چھُ وۄنۍ؟ دوٚپُن، حتیٰ یحکموک، نبی، یوٚتام نہٕ ژےٚ دِلہٕ سۭتۍ پنُن حٲکِم تسلیٖم کرنی۔ سبحان اللہ۔ اللہ اکبر۔ یا رسول اللہ۔ داؤدی۔ داؤدی۔ حاکم۔ اے میانہِ نبی، یوٚتام نہٕ ژےٚ یِم پنُن، شاباش، شاباش، آخری بات بتا رہا ہوں، یوٚتام نہٕ ژےٚ پنُن حاکم مانی۔ حاکم کیٛاہ گوٚو؟ حُکُم چلاون وول۔ شاباش۔ حُکُم چلاون وول۔ حاکم گوٚو مٲلِک۔ اللہ۔ یوٚتام نہٕ ژےٚ پنُن مٲلِک، یوٚتام نہٕ پننٮ۪ن زُوَن، پننٮ۪ن جانن، پننٮ۪ن اولادن، پننِس مالس ژےٚ پنُن حٲکِم مانی، توٚتام لا یؤمنون، یِم چھِی نہٕ مومن۔ تو پتہ چلا نبی کو حاکم ماننا، دل سے تسلیم کرنا ہی ایمان ہوتا ہے۔ انہیں جان۔ اللہ۔ سلپ آمٕژ، ماشاءاللہ، اصل جایہِ آو یہِ شعر۔ کٔمۍ تام دوستن حض دوٚپمُت یپٲرۍ، یِمن چھُ شوقٕے آسان اعلیٰ حضرت صٲبُن یہِ کلام بوزنُک۔ دپان، انہیں جانا، انہیں مانا، نہ رکھا غیر سے کام، انہیں جانا۔ قرآن کیٛاہ ونان؟ یِم چھِی نہٕ توٚتام مومن، یوٚتام نہٕ یِم دِلہٕ سۭتۍ ژےٚ پنُن۔ شاباش، شاباش، سٲری ؤنِو۔ یُس وۄنۍ وَنہِ نبی آو، موٗد، مۄکلیو، تٔمِس کیٛاہ حٲکِم؟ یُس دَپہِ نبی گوٚو میٚژِ سۭتۍ، تٔمِس کیٛاہ مانُن حٲکِم؟ یُس دَپان نبی چھُ پوسٹ مین، ڈاکیا، تٔمۍ اوٚن یہِ چِٹھیا، قرآنا دیُتنَے تہٕ درٛاو، تٔمِس سۭتۍ کیٛاہ؟ لیکن واللہ، ییٚمِس یِم عقٲیِد آسن، وہ کوئی منافق تو ہو سکتا ہے، لیکن واللہ مومن نہیں ہو سکتا ہے۔ مومن کی شان یہ ہے، یہ جہاں بھی رہے تو کہتا ہے، انہیں جانا، انہیں مانا، نہ رکھا غیر سے کام۔ للہ الحمد، میں دنیا سے مسلمان گیا۔ نبی مانُن، نبی زانُن، ییٚمۍ نبی مون، ییٚمۍ نبی زون، ییٚلہِ یہِ دُنیا منٛز درٛاو، یہ مومن بن کے دنیا سے نکل گیا ہے۔ اقبالُن اکھ شعر، تِم کیٛاہ ونان؟ دپان، ایمان کیا ہے؟ ایمان کیا ہے؟ ڈاکٹر اقبال کران سوالیہ انداز منٛز، دپان، ایمان کیا ہے؟ پتہٕ دپان پانے أتھۍ مصرعس منٛز، حب و تعظیم مصطفیٰ۔ سبحان اللہ۔ ایمان کیا ہے؟ حب و تعظیم مصطفیٰ۔ اسلام کیا ہے؟ سیرت و کردار مصطفیٰ۔ سبحان اللہ۔ لہذا یِم لُکھ یژھان چھِ، اَسہِ گژھِ ایٖمانٕچ زٔمیٖن مضبوٗط گژھٕنۍ، ایٖمانٕچ زٔمیٖن پۄختہٕ بنٕنۍ، تِمن پزِ نبی مانُن دِلہٕ، جانہٕ، ہر لحاظہٕ اعلیٰ تہٕ بالا محمد۔ رسول اللہ۔ تِمے چھِ چمکان، تِمے چمکے انشاءاللہ رحمان۔ اور تِمنٕے ہٕنٛز آلو چھِ آسان چمک، تجھ سے پاتے ہیں سب پانے۔ آز تہِ چھُ نبی چمکاوان قبرِ مبارکس منٛز بِہِتھ، پننٮ۪ن اُمتین ہٕنٛدۍ حال بوزان تہِ، وٕچھان تہِ، یٲری تہِ، مددگٲری تہِ۔ بے شک۔ بغیر کانٛہہ تفصیٖلس منٛز گژھنہٕ بغٲر، یہِ اہلِ سنتُک عقیٖدٕ چھُ، آج بھی نبی قبر میں بیٹھے بیٹھے پوری کائنات کا مشاہدہ فرما رہے ہیں، دیکھ رہے ہیں کون کیا پڑھ رہا ہے، کون کیا کر رہا ہے۔ حضور قبر میں بیٹھے بیٹھے آج بھی یہ دیکھ رہے ہیں، سن رہے ہیں۔ یہی عقیدہ اہل سنہ و جماعت ہے۔ چمک تجھ سے پاتے ہیں سب پانے والے، میرا دل بھی چمکا دے چمکانے، میرا دل بھی چمکا دے۔ چمکانے والے۔ حضور پڑھن والٮ۪ن خٲطرٕ ٲخری خوشخبری، ذرا پیار سے سبحان اللہ، آخری بار۔ سبحان اللہ۔ درود حضور پڑھن والٮ۪ن مبارک۔ میون نبی چھُ آز تہِ مدیٖنس منٛز بِہِتھ، پننٮ۪ن درود حضور پرن والٮ۪ن، حیات النبی اعتقاد تھاون والٮ۪ن، حال وٕچھان تہِ تہٕ بوزان۔ بے شک۔ بیٚیہِ دِمہٕ بہٕ اکھ حوالہٕ غیرن ہُنٛد، تاکہِ سٲنِس عقیٖدس چھِ پۄختگی، تِم مٲنۍتن یا مٲنۍتن۔ وہ الگ بات ہے۔ کُنہِ ساتہٕ چھُ رب العالمین غٲر سٕنٛدِ ذٔریعہٕ تہِ پننِس دیٖنس مدد کران۔ بے شک۔ کُنہِ ساتہٕ چھُ اپزیر سٕنٛدِ ذٔریعہٕ تہِ پوٚز ونناوان۔ اتھ پٮ۪ٹھ چھُوا پَے؟ اہن حض، اہن حض۔ بُخٲری چھُنا حدیث مبارک، ییٚلہِ ابو ہریرہ تھوٚو نبی پاکن تتھ صدقہٕ بٔنِس رٲچھ، بُخٲریُک حدیث چھُ۔ راتھ کیُتھ آو ژوٗر۔ ییٚلہِ ژوٗر آو، بیت المالس اوس مال آمُت، ژوٗر ییٚلہِ آو، ابو ہریرہن دوٚپُس، "ہے، ٹھٔہر، ژٕ نِمَتھ بہٕ، ژٕ ژٹناوَے بہٕ یِم اَتھٕ۔" دوٚپُن، "ابو ہریرہ، مہربٲنی، مہربٲنی، مےٚ چھُے بچہِ، مےٚ چھُے عیال، مےٚ ترٛاو یَلہٕ، بہٕ یِمہٕ نہٕ دُبارٕ کینٛہہ۔" "اچھا، وعدٕ چھُکھا کران؟ نیر، بہٕ دُبارٕ ییٖزِ نہٕ کینٛہہ۔" دَپان، "ابو ہریرہ، بہٕ ییٚلہِ پگاہ صُبحس نبیَس نِش گوس، نبیَن ووٚن اورَے، ژوٗرَس کیٛاہ کوٚرُتھ؟" یورٕ ووٚن نہٕ مےٚ کینٛہہ، بُخٲریُک حدیث چھُ، یورٕ ووٚن نہٕ مےٚ، اورَے ووٚن نبیَن، أمِس ژوٗرَس کیٛاہ کوٚرُتھ ژےٚ؟ دوٚپُن، "میٛانہِ نبی، تٔمۍ حض دیُت عیالُک واسطہٕ، دوٚپُن، بہٕ کرٕ نہٕ وۄنۍ دُبارٕ یہِ غلطی کینٛہہ، مےٚ ترٛاو یَلہٕ۔" دوٚپُن، "نہ، نہ، وہ پھر آئے گا، سیعود، وہ پھر آئے گا۔" یہِ چھُ نبی وَنان گَرِ، بیت المال چھُ خبر کَتہِ۔ دوٚپنَس، "سُہ یی بیٚیہِ، پگاہ راتھ کیُتھ آو یہِ بیٚیہِ، بیٚیہِ رٔٹِو ابو ہریرَن أمِس اَتھٕ۔" دوٚپنَس، "ہے ژوٗرا، ژےٚ دیُت راتھ دھوکہٕ۔" دوٚپُن، "بس اکھ موقعہٕ دِ مےٚ، دُبارٕ یِمَے نہٕ وۄنۍ بہٕ کینٛہہ، بہٕ نیرٕ وۄنۍ، مےٚ چھُ عیال موٗجوٗب پٮ۪وان ژوٗرٕ کرنہِ، نتہٕ کرٕ ہا نہٕ بہٕ کینٛہہ۔" ییٚلہِ أمۍ یَلہٕ ترٛوو، حضوٗرَس نِش گوٚو بیٚیہِ ابو ہریرہ۔ دوٚپُن، ابو ہریرہ، کیٛاہ کوٚرُتھ راتھ کِس ژوٗرس؟ دوٚپُن، ٹاٹھۍ نبی، یہِ ژےٚ ووٚنُتھ تی گوٚو۔ سُہ آو بیٚیہِ، مگر تٔمۍ مٔنٛگۍ بیٚیہِ مِنت سماجت، تٔمۍ دیُت عیالُک پاس، مےٚ گوٚو انصاف، مےٚ ترٛوو یَلہٕ۔ تٔمۍ مگر آز تھوٚو تٔمۍ وۄنۍ یِم نہٕ، دوٚپمَس، پھر آئے گا۔ سیعود، پھر واپس آئے گا۔ ترٛیٚیمہِ دۄہہِ آو یہِ بیٚیہِ واپس۔ ابو ہریرہ دوٚپُس، آز کینٛہہ تہِ گژھی، ژٕ عیالُک مےٚ بہانہٕ وَنکھ کَمیُک؟ آز ترٛاوَتھ نہٕ بہٕ کینٛہہ۔ ژےٚ دیُتُتھ دۄیہِ لَٹہِ مےٚ دھوکہٕ۔ ژٕ چھُکھ وعدٕ خلٲفی تہِ کران، اَپُز تہِ کران۔ آز نِمَتھ ژٕ بہٕ رٔٹِتھ یِم اَتھٕ گٔنٛڈِتھ، ژےٚ ژَٹناوَے بہٕ یِم اَتھٕ۔ ژٕ چھُکھ ژوٗر۔ دوٚپنَس، ابو ہریرہ، وۄنۍ وَنَے اَکھ کَتھ۔ اگر آز ترٛایہِ ہَم یَلہٕ، تیُتھ وظیٖفہٕ دِمَے، دوبارٕ لَگی نہٕ پَتہٕ ضروٗرت کانٛہہ وظیٖفہٕ۔ یہِ چھُے اَہم وظیٖفہٕ، بہٕ دِمَے پَتہٕ وظیٖفہٕ پَرنہٕ خٲطرٕ۔ اللہ، ژوٗر تہِ دِوان وظیٖفہٕ۔ اللہ۔ تُہۍ چھِوا ییٚتۍ؟ اہن حظ۔ أنۍ کھلہِ مہٕ بنٲیِو پیٖر تہِ کینٛہہ۔ پیٖر تہِ بنٲیِو وٕچھِتھ۔ آ، کیٛازِ بُخٲری دَپان، ژوٗر تہِ چھُ ہٮ۪کان کُنہِ ساتہٕ وظیٖفہٕ۔ بُخٲری سۭتۍ ہیٚچھ ثٲبِت۔ پگاہ صُبحس ییٚلہِ آو ابو ہریرہ، دوٚپُن، حضرت، دوٚپنَس، کیٛاہ گوٚو ژےٚ سۭتۍ؟ دوٚپنَس، کیٛاہ سپدیو ژےٚ سۭتۍ؟ دوٚپُن، حضوٗر، بالکل حظ، سُہ حظ آو اَکٕے، سُہ ہے پٔزۍ پٲٹھۍ آو، مگر آز دیُت تٔمۍ مےٚ وظیٖفہٕ۔ حضوٗرَس گوٚو تبسم۔ دوٚپنَس، کیٛاہ دیُتنَے؟ دوٚپُن، تٔمۍ حظ دوٚپ مےٚ، آیت الکرسی ٲسۍ زِ شامَس پَران، شیطان آسہِ نہٕ ژےٚ نِش یِونٕے۔ حضوٗرَس آو اَسُن زَن تبسم۔ دوٚپنَس، ابو ہریرہ، وہی شیطان تھا۔ سُہ اوسُے ژےٚ گانٛگل کرنہِ یِوان، سُہ اوس نہٕ ژوٗر ووٗر کینٛہہ، مگر بات تو اس نے سچ بولی ہے۔ وظیفہ جو دیا وہ صحیح دیا، بات سچی، خود وہ جھوٹا ہے، لیکن تمہیں بات سچی بتائی ہے۔ تو پتا چلا، کبھی کبھی چور اور ڈاکو اور شیطان بھی وظیفہ دے رہا ہے۔ لیکن بات کہنی یہ ہے، کبھی کبھی اللہ جھوٹے کے زبان سے بھی سچ نکلوا دیتا ہے۔ ابن قیم چھُ تمام یِم وہابیت چھِ، یۄس تہِ غٲر مقلد، یِمن ہُنٛد باس چھُ یِوان ماننہٕ ابن تیمیہ۔ أمِس چھُ شاگرد ابن قیم۔ أمۍ چھِ لیٚچھمٕژ کِتاب جلاء الافہام۔ جلاء الافہام منٛز لیکھان بغداد کِس أکِس محدث سُنٛد واقعہ، محمد بن ابو بکر مجاہد رحمۃ اللہ علیہ۔ یہِ اوس محدث، یہِ اوس اُستادن پرناوان سبق۔ اَتہِ اوس بغدادس منٛز شیخ شبلی بغدادی موٚت درویش اکھ، پرٛٲنۍ ژھیٚنمٕتۍ پلو لٲگِتھ آسان۔ أمِس ٲسۍ نہٕ لُکھ دِوان کانٛہہ اہمیتھا، دَپان، یہِ ژاو اَکہِ دۄہ أتھۍ درسگاہس منٛز، ییٚتہِ یہِ محدث شاگردن درسِ حدیث پرناوان اوس، عظیٖم درسگاہ۔ تَمہِ وقتہٕ دَپان، یہِ ژاو أتھۍ منٛز۔ شیخ محمد بن ابو بکر مجاہد ووٚتھ تھوٚد، یُس اُستاد اوس، یہِ لاریو صفو مٔنٛزۍ، أمِس کوٚرُن نالہٕ موٚت، یہِ روٚٹُن نالہٕ مٔتۍ، کٔرنَس ڈٮ۪کس مۄنہِ۔ یِم شاگرد ٲسۍ حدیث پران، یِمو دوٚپ، حضوٗر، یہِ نہ حظ چھُنہٕ چانہِ شایان شان کینٛہہ۔ ژےٚ ہیوٗ علام، ژےٚ ہیوٗ محدث، أکِس فقیٖرس درویشس ژھیٚنمٕتِس پلو لٲگِتھ، أمِس یوٗتاہ احترام دیُن، یہِ نہ حظ چھُنہٕ چٲنِس علمس شایان شان۔ یہِ کیٛاہ کوٚرُتھ ژےٚ؟ ہاے ہاے۔ دوٚپنکھ، تَملیو مےٚ کوٚر تی أمِس سۭتۍ، یہِ مےٚ نبی وُچھ خوابس منٛز کران۔ سبحان اللہ۔ کِتاب تھاوان حوالہٕ ابن قیم، غٲرن ہُنٛد باس، تمامن ہُنٛد باس، قابلِ قبوٗل شخصیت۔ دوٚپنکھ، مےٚ وُچھ أمِس سۭتۍ نبی کران یہِ تہٕ مےٚ کوٚر یی۔ دوٚپمَس، کیٛاہ وُچھُتھ؟ دوٚپمَس، مےٚ تہِ وُچھ خوابس منٛز۔ بہٕ تہِ اوسُس نبی پاکس سٕنٛزِ محفلہِ منٛز بِہِتھ۔ حضوٗر ٲسۍ دِوان درس، درسس منٛز چھُس بہٕ تہِ بِہِتھ کوٗنس منٛز۔ آہا، مٔدٕرۍ مٔدٕرۍ کلام بوزان، نبی پنُن مٔدٕرۍ میٖٹھۍ کلام بوزان، صحابہ، بہٕ تہِ بِہِتھ۔ أتھۍ درمیان آو خوابس منٛز یِہوٚے موٚت۔ سبحان اللہ۔ شیخ شبلی بغدادی، یہِ ژاو اندر۔ مےٚ تہِ گوٚو یِتھے پٲٹھۍ ناگوار، یِتھ پٲٹھۍ تۄہہِ گوٚوٕ ناگوار، یہِ کیٛازِ ژاو یور؟ مےٚ ٲس پتہ خوابس منٛز یہِ کُس چھُ، مگر مےٚ دوٚپ، یہِ چھُ نبی سٕنٛز محفلہِ منٛز ژاو، بہٕ کیٛاہ کرٕ؟ حضوٗر وُچھ مےٚ وۄتھان، یِم ؤتھۍ مےٚ تھوٚد، فتقدم الیہ، حضوٗر لاریو زن أمِس کُن صفو مٔنٛزۍ، یہِ روٚٹُن نالہٕ مٔتۍ، ڈٮ۪کس کٔرنس مۄنۍ۔ مےٚ دوٚپمَس، میانہِ نبی، أمِس سۭتۍ کیٛاہ کوٚرُتھ یہِ؟ دوٚپنس، بغدادٕکۍ لوٗکھ زانن نہٕ أمِس کینٛہہ، اس کو میں جانتا ہوں، یہ بغداد میں بیٹھا ہے، یہ دن میں اچھے کام کرتا ہے، ییٚمہِ موٗجوٗب أمِس تھوٚد ووٚتھُس، احترام کوٚرمس، مۄنہِ کَرِمس ڈٮ۪کس بوسہٕ، دِتمس سوٚن۔ اَمیُک وجہ چھُ یہِ، یہِ چھُ پانٛژوٕنی نمازو پتہٕ پران آیت، یعنی یہِ سورہ توبہٕچ ٲخری آیت، لقد جاءکم رسول من انفسکم عزیز علیہ ما عنتم حریص علیکم بالمؤمنین رؤوف رحیم۔ پتہٕ چھُم ترٛیٚیہِ لٹہِ پران صلی اللہ علیک یا محمدا۔ سبحان اللہ۔ یہِ چھُنہٕ تھکنٕے درود حضور پران، ونان شرک، شرک۔ یہِ وٕچھ پنٕنۍ کِتاب پٔرۍ زِ کُنہِ دۄہ، لایبریری کھوٗلۍ زِ، اَتہِ یی، اَتہِ کیٛاہ چھُ لیکھِتھ۔ دوٚپنس، ترٛیٚیہِ لٹہِ چھُم پران درود حضور۔ کیٛاہ چھُ پران؟ صلی اللہ علیک یا محمدا۔ أسۍ چھِ پران صلی اللہ علیک یا۔ اتھ چھنہٕ فرق، وۄنۍ پوٚر یا محمدا، أسۍ چھِ پران یا رسول اللہ۔ ؤنِو اگر صلی اللہ علیک۔ یا رسول اللہ۔ کٔژِ لٹہِ پران؟ ترٛیٚیہِ لٹہِ۔ دۄہس پانٛژِ لٹہِ گۄڈٕ پران نمازِ پتہٕ سورہ توبہٕچ آیت، پتہٕ پران ترٛیٚیہِ لٹہِ۔ درود حضور۔ اوے موٗجوٗب ووٚتھُس تھوٚد، ڈٮ۪کس کٔر مےٚ مۄنۍ۔ جواب دِیِو مےٚ۔ جلاء الافہامٕچ کِتاب، ابن قیم لیکھان أتھۍ منٛز یہِ واقعہ۔ دپان نبی پاک صلی اللہ علیہ وسلم اوس مدیٖنس منٛز قبرِ منٛز بِہِتھ۔ اللہ۔ ؤنِو، یہِ عقیٖدٕ گوٚوا ثٲبت؟ نبی مدیٖنس منٛز بِہِتھ، قبرِ منٛز، قبرِ اطہرس منٛز، زانان، زانان۔ کُس چھُ پران؟ کیٛاہ چھُ پران؟ کر چھُ پران؟ کتہِ چھُ پران؟ سبحان اللہ۔ جواب نہٕ دیُتُے برابر۔ سبحان اللہ۔ حضور، امہِ واقعہ سۭتۍ سپدیو ثٲبت، نبی چھُ قبرِ منٛز زانان کُس چھُ پران، کیٛاہ چھُ پران، کتہِ چھُ پران، کٔژِ لٹہِ چھُ پران۔ سٲرٕے سپدیوا ثٲبت؟ اوے چھِ أسۍ دپان، اللہ نے محبوب کو ایسا بنایا، رہتے ہیں مدینے میں، زمانے کی خبر ہے۔ یا حیات النبی، حیات چھُ امتس باعث نجات چھُ۔ صلی اللہ علیک یا رسول وسلم علیک۔ وقت چھِ لگس تنگی وٕنکیٚس، بہٕ چھُس واریاہ فرمٲیش کران نعتن ہٕنٛز، یوٗت چھُنہٕ ٹایم کینٛہہ، یپٲرۍ لوٚگ مغرب ٹایم واتُن۔ زٕ شعر پرو امہِ منٛز، دپان، میں مجرم ہوں آقا، مجھے ساتھ لے لو، کہ رستے میں ہے جاں بجاں تھامنے والے۔ صلی اللہ علیک یا رسول، وسلم علیک۔ یا حبیب اللہ۔ تو لوگو، نبی کریم ییٚلہِ وۄنۍ حٲکِم ووٚن، پننٮ۪ن وجوٗدن پٮ۪ٹھ حُکمران مانن، تیٚلہِ کٔمۍ سٕنٛز حکوٗمت گژھِ چلٕنۍ یِمن جسمن؟ دپ نبی سٕنٛز۔ تیٚلہِ کٔمۍ سٕنٛدۍ آرڈر گژھن چلٕنۍ یِمن جسمن پٮ۪ٹھ؟ وَن نبی سٕنٛدۍ۔ تیٚلہِ کہنٛدِ حُکمہٕ گژھو أسۍ زندگی وۄنۍ گُزارٕنۍ؟ ؤنِو میانیو عزیٖزو، تیٚلہِ کٔمۍ سٕنٛز مرضی گژھو أسۍ پنٕنۍ زندگی گُزارٕنۍ؟ تیٚلہِ نا گژھِ میون نوجوان دٔچھُن کھووُر گژھُن کینٛہہ، تیٚلہِ نا گژھِ یہِ عیٲشی کُن گژھُن کینٛہہ، تیٚلہِ نا گژھِ یہِ بدعقیدگی کُن، بد کردارس کُن گژھُن کینٛہہ، تیٚلہِ نا گژھِ یہِ عیٲشی کرُن کینٛہہ، تیٚلہِ نا گژھِ یہِ نشہٕ کرُن کینٛہہ۔ کیازِ میٲنۍ نبیَن ہا رُکٲے یِمو ساروی چیٖزو نِش۔ تیٚلہِ ہا پزِ تی کرُن ییٚمیُک حُکم دیُت جناب محمد رسول اللہ۔ کیازِ قرآن ہا چھُے نبی سُنٛد مقام بیان کران، دپان چھُے، ما آتاکم الرسول فخذوہ، یہِ نبی دی تی کر، تہِ رٹ، تٔتھۍ پٮ۪ٹھ پکھ۔ وما نہاکم عنہ فانتہوا، ییٚمہِ نِش نبی رُکایہِ، اس سے پیچھے رہو۔ اگر پٔزۍ پٲٹھۍ اَسہِ نبیَس سۭتۍ تعلق چھُ، تیٚلہِ یہِ نبی وَنی کر، ییٚمہِ نِش دپی پتھ روز، تمہِ نِش چھُ یا پتھ روزُن۔ یہ ہے غلامی۔ بے شک۔ اعلیٰ حضرت، کیا شاندار۔ دوٚپُن، دن لہو میں کھونا تجھے، شب صبح تک سونا تجھے، شرم نبی، خوف خدا، یہ بھی نہیں، وہ بھی نہیں۔ یو پننِس پانس مومن مسلمان ونن والہِ، اکھ گوٚو دۄہ گِنٛدنس سۭتۍ، عیٲشی سۭتۍ، راتھ گٔیی شۄنٛگنس سۭتۍ، صُبحس چھُکھ وۄتھان آفتاب کھٔسِتھ۔ پتہٕ چھُے دپان، اعلیٰ دپان چھُے، شرم نبی، خوف خدا، یہ بھی نہیں، وہ بھی نہیں۔ نہ چھے نبی سٕنٛز شرم، نہ چھُے خداے سُنٛد خوف۔ نہ چھے نبی سٕنٛز شرم، نہ چھُے خداے سُنٛد خوف۔ کمہِ بُتھِ گژھکھ قیامتٕکۍ دۄہ رسول کریمس نِش؟ ییٚمِس اقبال ہِش شخصیت دپان، دپان چھُس، گر بینی حسابم ناگزیر، از نگاہ مصطفیٰ پنہاں بگئی۔ خدایا، ییٚلہِ وۄنۍ اقبالس حساب ہٮ۪کھے، ہے، ژےٚ چھُے ہیوٚن ضروٗری، مےٚ چھُے حساب دیُن ضروٗری، مگر اکھ مِنت تھٲیزِ اقبالس، نبی صٲبس برونٛہہ کنہِ ہیٚزِن مےٚ حساب۔ آے خدایا، یہِ کوتاہ حیا، حیا بٔنِو، حیا کٔرِو نبیَس، ادب کٔرِو نبیَس۔ نبیَس ادب کرُن چھُنہٕ برائے مہربٲنی، برائے مہربٲنی معاف کٔرۍزیو، صرف نعرٕ اکہِ دۄہ دِنۍ تہٕ دوٚیمہِ دۄہ نہٕ نماز تہِ پرٕنۍ، دوٚیمہِ دۄہ نہٕ شریعتس کانٛہہ پابندی۔ اذان گژھان سانٮ۪ن کنن ٹکراوان اذان، أسۍ آسان پننہِ موج مستی سۭتۍ۔ اللہ ہمیں بلا رہا ہے، رسول اللہ ہمیں بلا رہا ہے، آ جاؤ، جھک جاؤ، سجدے کرو، تمہاری ہر پریشانی دور ہو جائے گی۔ لیکن ہم پریشانیوں میں گر رہے ہیں، ان پریشانیوں سے نکلنے کی کوشش نہیں کر رہے۔ وہ ایک سجدہ جسے تو گراں سمجھتا ہے، دیتا ہے آدمی کو ہزار سجدوں سے نماز۔ نمازی بنو۔ میرے رسول اللہ نے زندگی میں کبھی نماز کو نہیں چھوڑا۔ اولیاء اللہ یِم یوت دیٖن تھاوِ، ؤنِو تِمو دِژا نماز؟ گٔژھِو یِمن زیارتن پٮ۪ٹھ گژھان چھِو، اولیاء کرامو چھُ گۄڈٕنیتھ ترٲومٕژ مسجدن سنگِ بُنیاد۔ کیازِ؟ نماز پٔرِو۔ نماز چھُ خدایس سۭتۍ تعلق، رسول خدایس سۭتۍ تعلق۔ ییٚلہِ أسۍ نمازے ژھٕنۍ ترٲوِتھ، ہم کس چیز کے مسلمان ہیں؟ علامت الایمان الصلاۃ، ایمانٕچ علامت چھے نماز۔ قدر کر۔ امے سۭتۍ بنہِ سارے پریشٲنی گژھِ حل۔ بیٚیہِ گژھکھ ساروٕے بُرٲیو نِش دوٗر۔ ان الصلاۃ تنہی عن الفحشاء والمنکر۔ بے شک چھِ نماز رُکاوان انسانس بُرٲیو۔ اللہ تعالیٰ کٔرِن اَسہِ ہدایت اصلُک انشاءاللہ۔ اللہ تعالیٰ ہٲوِنو رُت بہار۔ تمام کٔرِن دعا خٲطرٕ انشاءاللہ۔ اتھ نٮ۪بر پنٕنۍ أسۍ کرو دعا، أسۍ پرو سلامی زمن، مگر تمہِ برونٛہہ۔